والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون ثم كلا سوف تعلمون. وقال النبي صلى الله تعالى عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. اللہ تبارک تعالیٰ ہن چھُ انسان بنومُت دۄن چیٖزن ہُنٛد مجموعہ۔ اکھ چھُ جسم، یُس اَسہِ بوزنہٕ یِوان چھُ، بیٛاکھ چیٖز چھُ سٲنِس جسمس منٛز روح، یُس نہٕ اَسہِ بوزنہٕ یِوان چھُ کینٛہہ تہِ۔ دُنیاہس منٛز چھِ کروڑ بٔدی لُکھ تِم، یِم نہٕ روح ماننٕے چھِ۔ چوٗنٛکہِ روح چھُنہٕ بوزنہٕ یِوان کینٛہہ، لہذا چھِنہٕ مانان تہِ کِہیٖنۍ۔ ایمان وول چھُ مانان روحس۔ سُہ کِتھ کٲٹھۍ چھُ مانان؟ امہِ موٗجوٗب کہِ تمہِ روحٕچ اطلاع دِژ اللہ تبارک تعالیٰ ہن۔ روحُک تذکر چھُ قرآنِ مجیدس منٛز۔ روحُک تذکر چھُ احادیث مبارکن منٛز۔ حقیقتَے بوزو تہٕ اصل انسان چھُ سُے۔ أسۍ چھِ تمہِ روحس خٲطرٕ اکھ سوٲری اکھ، اکھ ڈبہٕ ہنا اکھ۔ روح ییٚلہِ الگ نیران، تٔمِس چھِنہٕ انسان ونان کینٛہہ۔ روح ییٚلہِ یتھ جسمس منٛز یِوان، پیوس ناو انسان۔ ییٚمہِ دۄہ روح نیٖرِتھ ژلان، پتہٕ چھِ أمِس انسانس ونان، یہِ حظ گٔے میت، یہِ چھُ مۄردٕ، لاش۔ روحُک چھُ اسہِ پٮ۪ٹھ سٮ۪ٹھاہ حق۔ کمہِ اعتبارٕ؟ کہِ أسۍ یہِ کینٛژھا دُنیاہس منٛز کران چھِ، کماوان چھِ، سُہ چھُ روحٕچ برکت۔ ییٚلہِ انسانس روح آسہِ، تیٚلہِ ہیٚکہِ سُہ کلام کٔرِتھ، دُنیہٕچ کٲم کٔرِتھ۔ ییٚمہِ ساتہٕ اِنسانَس روح نیٖرِتھ ژَلان چھُ، چاہے 20 وُہُر ٲسۍتَن یا 30 وُہُر ٲسۍتَن یا 40 وُہُر ٲسۍتَن، تَمہِ پَتہٕ چھُنہٕ اِجازت، سُہ ہٮ۪کون نہٕ یَتھ دُنیاہَس منٛز تھٲیِتھ کینٛہہ۔ اگر سُہ تھاوون، تُہُنٛد جسم گژھِ خراب۔ سُہ ٲسۍتَن پہلوان تہِ، پہلوان سُنٛد جسم تہِ گژھِ خراب۔ معلوم سپدیو، ییٖتِس کالس سٲنِس بدنس منٛز روح چھُ، تیٖتِس کالس چھُ سون جسم تہِ محفوٗظ۔ کینٛہہ ؤری برونٛٹھ آو اکھ حٲدثہٕ پیش مِنہَس منٛز، جمراتن نزدیٖک۔ جمرات گوٚو ییٚتٮ۪ن شیطانس کنہِ لگاوان چھِ۔ چوٗنٛکہِ لُکھ ٲسۍ لچھن منٛز، کیٛاہ تام بگدڑ گٔے، واللہ عالم۔ تقریباً 3000 حٲج گُزرے تَمے ساتہٕ۔ کٔژ؟ تَتھ منٛز ٲسۍ جوان تہِ، تَتھ منٛز آسہٕ خواتیٖن تہِ، تَتھ منٛز ٲسۍ کینٛہہ لۄکٕٹۍ تہِ۔ سیوٚدُے کتھا، ییٚلہِ بوٚڑ مجمہٕ پکان آسہِ، تِم ما آسن مٔہنی یوت، تِم ما آسن جوانٕے یوت، تَتھ منٛز آسن خواتیٖن تہِ، تَتھ منٛز آسن کینٛہہ بُزرگ حضرات تہِ۔ یِم ٲسۍ پکان کنہِ لگاونہٕ خٲطرٕ۔ بہرحال، دوٚیمہِ ترٛیٚیمہِ دۄہہِ گٔے أسۍ پنٕنۍ حٲج ژھانٛڈنہِ، کیٛازِ اَسہِ تہِ ٲسۍ حٲج رٲومٕتۍ۔ مگر ژھانٛڈوکھ کتہِ؟ سیوٚدُے کتھا چھِ، اَسہِ چھِ ژھانٛڈٕنۍ یِمنٕے میتن منٛز۔ أڑۍ ٲسۍ زخمی، تِم ٲسِکھ نِمٕتۍ ہسپتال۔ گٔے أسۍ ہسپتال، تتہِ پھیٖرۍ أسۍ، یوٚت یوٚت أسۍ وٲتۍ، أکِس ہسپتالس، بیٚیِس ہسپتالس، بیڈن پٮ۪ٹھ گٔے، دِژ نظر تِمن بٮ۪مارن، یِم زخمی ٲسۍ، نسا یہِ اکھ تہِ چھُنہٕ کینٛہہ، یہِ اکھ تہِ چھُنہٕ۔ اَڑیو لٔبۍ پنٕنۍ، اَڑیو لٔبۍ نہٕ کِہیٖنۍ۔ پتہٕ دوٚپُکھ، وۄنۍ گژھو لاش گرس منٛز۔ کتھ منٛز؟ گٔے أسۍ لاش گرس منٛز پنٕنۍ یِم حٲج وٕچھنہٕ خٲطرٕ۔ تَمہِ ساتہٕ ٲسۍ لاش گرس منٛز 1100 لاشہِ۔ کٔژ؟ 1100۔ تِم ٲسۍ تِمو تھٲمٕتۍ محفوٗظ فریزرس منٛز۔ یۄس گرم اوس واریاہ، تَتھ تہِ وَنان ثلاجہ۔ تھوڑا بہت سُفٲرِش تہِ ٲس، کینٛہہ ڈاکٹر صاحبان تِم تہِ ٲسۍ سۭتۍ۔ دوٚپُکھ، چلو ٹھیٖک چھُ، وٕچھِو سا۔ تَتہِ آسہٕ کینٛہہ فارملٹی پوٗرٕ کرنہِ، تِم کرِ لوٲزمات۔ ترٛٲیِکھ بہرحال أسۍ اندر۔ نیٖرِو سا، وٕچھِوکھ سا تُہۍ پنٕنۍ حٲج، پرٛزنٲیِکھ، اگر آسِوٕ تہٕ تیٚلہِ کٔڑِہُن تُہۍ تہٕ نِیِہُن، کٔرِہُن دفن۔ یی اوس کرُن، بیٚیہِ کیٛاہ کرہو؟ ماسکہٕ واسکہٕ دِژکھ۔ ییٚلہِ أسۍ آنٛگنَس منٛز وٲتۍ، لاش گرٕ کِس آنٛگنَس منٛز، وۄنۍ چھُ اندر اَژُن۔ وُنہِ چھِ أسۍ آنٛگنَس منٛزٕے تہٕ برونٛٹھ کُن چھُنہٕ پکنہٕ خٲطرٕ تیار کٕہٕنۍ۔ کیٛازِ گرم اوس نا؟ وجہ چھُ بدبوٗ۔ یوٗتاہ مُشُک اوس کہِ برونٛٹھ چھُنہٕ پکنَس تیارٕے کانٛہہ، کیٛازِ پانَس ہیوٚتُن اَسہِ گیوٗر یُن۔ کیٛاہ؟ مطلب، خطرٕ باسیو اَسہِ۔ لہذا پھیوٗر سورُے قٲفلہٕ واپس، اندر ژٲے نہٕ کِہیٖنۍ۔ بہرحال، پتہٕ کیٛاہ کوٚر، یہِ چھُ الگ مسلہٕ۔ مےٚ چھُ وَنُن یُتُے یوت کہِ یِم حٲج اگر سٲری زِندَے آسہِ ہن تہٕ مُشُک یی ہے یا کٲنٛسہِ؟ سوال، کیٛازِ آو مُشُک؟ یِم ٲسۍ جوان ٲسۍ، تندرست ٲسۍ۔ وجوہات چھِ کہِ روح اوس نہٕ یِمن منٛز کینٛہہ۔ معلوم سپدیو، ییٚلہِ روح نیران چھُ، پہلوان مضبوٗط، 20 وُہُر، 30 وُہُر، حسیٖن، جمیٖل، اُہُنٛد بدن چھُ وۄنۍ روزان، گژھان خراب وارٕ وارٕ، وارٕ وارٕ مۄکلان چھُ۔ بادشاہس اگر زُو ژوٚل نیٖرِتھ، تٔمِس بنایہِ نا پتہٕ بادشاہ۔ وزیرس اگر زُو ژوٚل نیٖرِتھ، HOD یس اگر روح ژوٚل نیٖرِتھ، گرٕ کِس خاندارس اگر روح درٛاو، سُہ روٗد وۄنۍ گرُک خاندار؟ نہ۔ یہِ چھُ زیوٗٹھ مسلہٕ اکھ، کہِ اکھ شخص چھُ وُنہِ سرٛانہٕ پشہِ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ وُنہِ چھُ تٔمِس غسل تہِ دِنَے، بلکہِ وُنہِ چھُ أنٛدرٕ کَنے، مگر گُزریو۔ وۄنۍ چھُ مسلہٕ کہِ أہٕنٛز جایداد چھا أہٕنٛزٕے کِنہٕ وۄنۍ چھَنہٕ أہٕنٛز کینٛہہ؟ تۄہہِ چھا حظ آواز صاف یِوان اورٕ کُن کِنہٕ نہ؟ یِوان چھا؟ کم پہن چھا یِوان؟ ٹھیٖک چھُ، وۄنۍ کٔرِو تُہۍ علاج کینٛژھا، کہِ مےٚ باسیو نہٕ تی کہِ آواز چھَنہٕ صاف یِوان کینٛہہ۔ ییٚلہِ اِنسان، ہاں، کیا کرنا ہے؟ یہ والی۔ یہ تو اوپر ہی تو ہے، یہ نیچے کہاں ہے؟ کتابن منٛز چھُ لیکھِتھ، ییٚلہِ ہسا انسانس روح نیرِ، کیٛاہ؟ یِم تٔمِس نٲلۍ پلو چھِ، کیٛاہ چھِس یِم تٔمِس؟ تِم تہِ چھِنہٕ تٕہٕنٛدۍ کِہیٖنۍ۔ یِم تٔمِس نٲلۍ پلو، تِم چھِنہٕ تٔمۍ سٕنٛدۍ، یِم تٔمِس نٲلۍ پلو۔ تہٕ دُکان تہٕ باغ تہٕ رۄپیہِ، تِم کتہِ گٔے تٕہٕنٛز؟ اور تَمہِ ساتہٕ چھُ مرن وٲلِس تران فِکرِ کہِ یِمن چیٖزن پٮ۪ٹھ مےٚ ناز اوس، فخر اوسُم، غروٗر تہٕ گھمنڈ اوسُم، تِم سٲری چیٖز مۄکلے، مےٚ چھُنہٕ سۭتۍ وۄنۍ کِہیٖنۍ۔ اگر کانٛہہ HOD تہِ چھُ، HOD گوٚو یُس کُنہِ ڈپارٹمنٹس چھُ آسان زیُٹھ، سُہ چھُ توٚتام تہِ HOD ییٖتِس کالس تٔمِس روح چھُ۔ روح درٛاو، مۄکلیو قٕصے۔ وۄنۍ ؤنۍ تو مےٚ، روح کہِ موٗجوٗبٕے چھِ أسۍ زٔمیٖندٲری تہِ کران، دُکاندٲری تہِ کران، ڈگری تہِ کران۔ امے روح سۭتی چھِ أسۍ انسان تہِ ونان لُکھ، پکان ٹٕکان تہِ۔ وۄنۍ آسیا اُہُنٛد حق کِنہٕ نہٕ؟ روحُک حق ہٮ۪کو أسۍ نکھٕ وٲلِتھ؟ أچھن چھِ تیٖتسٕے کالس گاش، ییٖتِس کالس سٲنِس بدنس منٛز روح چھُ۔ سٲنۍ کن چھِ تیٖتِس کالس بوزان، ییٖتِس کالس اسہِ بدنس منٛز روح چھُ۔ مگر روح چھُنہٕ بوزنہٕ یِوان کینٛہہ، لہذا چھُنہٕ اَسہِ یہِ تران فِکرِ کینٛہہ۔ اتھ کٔرِو نا آواز کم پہن، کہِ میون روح چھا طاقتور کِنہٕ کمزور، یہِ چھُنہٕ تران فِکرِ۔ یہِ تہِ چھُنہٕ تران فِکرِ کینٛہہ، میون روح چھا مےٚ رٲضی کِنہٕ ناراض۔ تۄہہِ چھا دھیان مے کُن؟ یہِ چھُ بڑٕ گہرٲیی سان یہِ مضموٗن بوزُن۔ بہٕ اوسُس اتہِ پٮ۪ٹھ سونٛچان کہِ بہٕ کیٛاہ کرٕ بیان۔ ممبرس پٮ۪ٹھ بیہنہٕ وِزِ تہِ ووٚن مےٚ، بہٕ بیان کرٕ تہٕ کیٛاہ، کیٛازِ واریاہ مضموٗن ٲسۍ ذہنس منٛز یِوان۔ اتہِ ترٛوو اللہ تعالیٰ ہن ذہنس منٛز یی کہِ ژٕ وَن یی، ژٕ وَن۔ پروردگارے چھُنہ ترٛاوان، رۄبنٕے أنۍ أسۍ جمع کٔرِتھ یوٚتَتھ۔ لہذا چھُ گہرٲیی سان یہِ مضموٗن بوزُن، کیٛازِ اَمِچ چھِ اَسہِ زبردست ضروٗرت، سٮ۪ٹھاہ ضروٗرت چھِ اَسہِ۔ وۄنۍ چھَنہٕ پتہ کہِ میون روح چھا مےٚ رٲضی کِنہٕ ناراض۔ بیٚیہِ چھَنہٕ یہِ پتہ کہِ میون روح چھا طاقتور کِنہٕ کمزور۔ روح چھُ طاقتور تہِ آسان، روح چھُ کمزور تہِ آسان۔ روح چھُ أمِس اِنسانس رٲضی تہِ آسان تہٕ ناراض تہِ آسان۔ اتھ کرٕ بہٕ وضاحت کہِ رٲضی کر چھُ آسان تہٕ ناراض کر چھُ آسان، طاقتور کر چھُ آسان تہٕ کمزور کر چھُ آسان۔ صرف کوٚر مےٚ یہِ عرض کہِ روح ورٲے چھَنہٕ اِنسانس شوٗب کینٛہہ تہِ۔ چوٗنٛکہِ جسمُک تکلیٖف، یہِ چھُ سارنٕے پتہ لگان۔ دَنٛد دود، کلہٕ دود، خۄداے کٔرِن رحم، یہِ چھُ اِنسانس پتہ لگان۔ بلڈ پریشر چھُ چیک کران، ڈاکٹرس نِش چھُ گژھان، یِم سٲری چیٖز، مگر روحٕچ چھَنہٕ پتہ لگان کینٛہہ۔ وۄنۍ کر لگہِ یہِ پتہ؟ یہِ لگہِ پتہ مرنہٕ وِزِ۔ کر؟ مرنہٕ وِزِ لگہِ یہِ سورُے پتہ 100 فیٖصدی کہِ میون روح کیُتھ چھُ۔ روح کتہِ آو؟ روح آو عالمِ امرٕ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ اسہِ چھُنہٕ وُچھمُت پروردگار کینٛہہ، مگر سٲنۍ روحن چھُ وُچھمُت پروردگار۔ اسہِ چھُنہٕ پننِس رۄبس سۭتۍ کوٚرمُت کلام کینٛہہ، مگر سانیو روحو چھُ کلام کوٚرمُت کٔمِس سۭتۍ؟ رۄبس سۭتۍ۔ کتہِ؟ عالمِ ارواحس منٛز۔ قرآن پاکس منٛز چھُ امیُک تذکر۔ اللہ تعالیٰ فرماوان، ییٚلہِ ہسا مےٚ تمام روح پانس برونٛٹھ کنہِ جمع کٔرۍ، رۄبن پانس برونٛٹھ کنہِ، عالمِ ارواحس منٛز، کتھ منٛز؟ پتہٕ سا کرنٲے بہٕ تِم وعدٕ، روح۔ بیٚیہِ پرٛژھمکھ، "الست بربکم؟" کیٛاہ؟ یہِ چھُ سارنٕے کٲشرٮ۪ن یاد۔ امیُک معنی گوٚو، اللہ تعالیٰ ہن پرٛژھ سارنٕے روحن، یِم تٔمِس برونٛٹھ کنہِ ٲسۍ، اور ٲسِس کۭتیاہ؟ سٲری۔ آدم علیہ الصلوۃ والسلامس پٮ۪ٹھٕ قیامتس یُس ٲخری انسان دُنیاہس یی، یہِ کِنہٕ نہٕ؟ تٔمِس پتہٕ یی نہٕ کٕہٕنۍ۔ سُہ آسہِ ٲخری انسان۔ یِم سٲری ارواح ٲسۍ بیک وقت پروردگارس برونٛٹھ کنہِ۔ غرض یہِ روٗز نہٕ کٕہٕنۍ۔ اللہ تعالیٰ ہن پرٛژھُکھ، "الست بربکم؟" کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب، تُہُنٛد پالن وول، خٲلق تہٕ مٲلِک، تُہُنٛد معبوٗد؟ قالوا بلیٰ۔ قالوا، روحو کیٛاہ ووٚن؟ اہن حظ نہٕ کینٛہہ، بلیٰ۔ اتھ کیٛاہ حظ شک چھُ؟ کیٛاہ؟ تُہۍ چھِو رۄب، تُہۍ چھِو سٲنۍ خالق تہٕ مالک۔ پروردگارن فرمووُکھ، مےٚ ہسا کرنوو تۄہہِ وعدٕ امہِ موٗجوٗب پانس برونٛٹھ کنہِ، پگاہ ما ونہِ تۄہہِ منٛز کانٛہہ، بہٕ نہ حظ زانتھٕے نہٕ ژٕ۔ کیٛاہ؟ ان تقولوا یوم القیامۃ انا کنا عن ھذا غافلین۔ ییٚلہِ پگاہ تُہۍ محشر کِس مٲدانس منٛز برونٛٹھ کنہِ یِیِو، بہٕ ییٚلہِ تۄہہِ دپو، ؤلِو، کیٛاہ ہٮ۪تھ چھِو تُہۍ آمٕتۍ؟ میٲنۍ بندگی کٔروا کِنہٕ نہ؟ بہٕ اوسوا یاد کِنہٕ نہٕ؟ تمہِ ساتہٕ ما ونہِ مےٚ کانٛہہ روح کہِ أسۍ نہ حظ زانوتھ اے پروردگار ژٕ کِہیٖنۍ، اس لیے أنۍمو تۄہہِ پانس برونٛٹھ کنہِ۔ اتھ منٛز چھُ اکھ نۄقطہٕ تہِ لیوٗکھمُت علماء کرامو۔ سُہ نۄقطہٕ تہِ کرٕ بہٕ بیان۔ تمہِ سۭتۍ یی انسانس، اسہِ یی عظمت تمہِ سۭتۍ رسول اکرم صلی اللہ علیہ وسلم۔ اتے ترِ فکرِ أسۍ کٕہٕنٛدۍ اُمتی چھِ۔ قرآن پاکس منٛز چھُ آیہ کریم، اللہ تعالیٰ فرماوان، ییٚلہِ مےٚ زٔمیٖن تہٕ آسمان پٲدٕ کوٚر، پتہٕ کوٚر مےٚ کلام زٔمیٖنس تہٕ آسمانس سۭتۍ۔ مےٚ دوٚپ زٔمیٖنس تہٕ آسمانس، ائتیا طوعا او کرہا، اے آسمان، اے زٔمیٖن، میون حُکم مٲنِو، البتہ اختیار چھُو۔ کیٛاہ چھُو؟ زور زبردستی چھو نہٕ کینٛہہ میانہِ طرفہٕ، اختیار چھُو ماننُک تہِ تہٕ نہ ماننُک تہِ۔ ماننُک تہِ تہٕ، طوعا او کرہا، خوشی سان مٲنۍتو یا ناگوار گٔژھتنو۔ میون حُکم، ائتیا۔ قرآن پاکس منٛز چھُ زٔمیٖنن تہٕ آسمانن دیُت جواب، أسۍ چھِ چون حُکم ماننہٕ خٲطرٕ تیار۔ خوشی سان، کمہِ سان؟ قالتا اتینا طائعین۔ آسمانن تہِ کرِ کتھ، جواب دیُتُن۔ زٔمیٖنن دیُت جواب کٔمِس؟ پروردگارس۔ تفسیر ابن کثیرس منٛز چھُ لیکھِتھ، ییٚلہِ ہسا زٔمیٖنن جواب دیُت کٔمۍ؟ مگر یِکوَٹے دیُت نہٕ سارنٕے زٔمیٖنن جواب کینٛہہ، بلکہِ گۄڈٕ درٛایہِ آواز اَکہِ خاص حصہٕ منٛزٕ۔ اکھ حصہ اکھ، تَمے منٛز گٔے ابتدا۔ کیٛاہ گٔے؟ تٔمۍ دوٚپُس، اہن حظ، بہٕ چھُس چون حُکم ماننہٕ خٲطرٕ تیار۔ سۄے آواز پھٲلے پتہٕ کتھ؟ سٲرسٕے زٔمیٖنس۔ پروردگارس گٔے خوشی امہِ سۭتۍ کہِ مےٚ ہسا اوس، کٲشِر پٲٹھۍ ونان، مےٚ اوس وُنہِ وننَے تہٕ ییٚمۍ دوٚپ اہن حظ۔ ییٚمۍ دوٚپ، یعنی بوٗزتھٕے بلا تاخیر ییٚمۍ زٔمیٖنٕکۍ ٹُکڑن دوٚپ، بہٕ چھُس چون حُکم ماننہٕ خٲطرٕ تیار، یہِ حُکم آسہِ تہٕ۔ پروردگارس گوٚو یہِ ٹُکڑٕ ٹوٹھ۔ اتھ پٮ۪ٹھ ترٲوٕکھ نوٗرٕچ تجلی۔ کیٛاہ؟ کیٛاہ ترٲوٕکھ؟ اتھ ٹُکڑس پٮ۪ٹھ۔ سوال، سُہ ٹُکڑٕ کتھ مُلکس منٛز چھُ، کتٮ۪تھ چھُ، سۄ گژھِ پتہ لگٕنۍ۔ فرمووُکھ، سُہ ٹُکڑٕ چھُ تٔتتھٕے ییٚتٮ۪ن خانہ کعبہٕ چھُ۔ ییٚتٮ۪تھ، یعنی تٔتھۍ ٹُکڑس پٮ۪ٹھ آو پتہٕ بناونہٕ کُس؟ خانہ کعبہٕ۔ پروردگارن فرموو، یہِ گوٚو میون گرٕ، یہِ گوٚو میون۔ اتھ گرس متعلق چھُ لیکھان حضرت مجدد الف ثانی رحمۃ اللہ علیہ، فرماوان، خانہ کعبہٕ چھُ بظٲہر ییٚمہِ عالمُک چیٖز۔ کمیُک؟ حقیقتاً چھُنہٕ سُہ ییٚتیُک کینٛہہ، حقیقتاً چھُ سُہ عالمِ آخرتُک چیٖز۔ کتیُک؟ یِہوٚے وجہ چھُ، ییٚلہِ قیامت یی، پروردگار تُلہِ خانہ کعبس زٔمیٖن ہٮ۪تھ۔ کیٛاہ؟ یعنی زٔمیٖنُک ژۄکُل۔ کعبۃ اللہ، سُہ چھُ رِوایتن منٛز آمُت، سُہ یی شہیٖد کرنہٕ۔ اکھ یہودی اکھ آسہِ، پتلی پنڈلیوں والا، نیلی آنکھوں والا، مگر یُس سُہ باقی زٔمیٖنُک ٹُکڑٕ چھُ، تتھ اوس ثریا تانۍ۔ سُہ تُلہِ پروردگار تھوٚد تہٕ نی کوٚت؟ جنتس منٛز۔ یِتھ کٲٹھۍ اُحد پہاڑس متعلق فرموو رسول پاک صلی اللہ علیہ وسلم، فرمووُکھ، "هذا جبل يحبنا ونحبه"۔ اے صحابہ، یہِ پہاڑ چھُوا پتہ کیٛاہ چھُ؟ کُس پہاڑ؟ اُحد۔ اَسہِ نہ حض پتہ کینٛہہ۔ فرمووُکھ، یہِ پہاڑ چھُ اَسہِ سۭتۍ محبت کران۔ کیٛاہ؟ یہِ پہاڑ چھُ یحبنا ونحبہ، أسۍ تہِ چھِ أمِس پہاڑس سۭتۍ محبت کران۔ فرمووُکھ، جبل الاحد جبل الجنہ، اُحد پہاڑ چھُ جنتُک پہاڑ۔ اُحد پہاڑ چھُ۔ ییٚلہِ جنتی جنتس منٛز اژن، دٔچھُن کُن ترٛاون نظر، تتہِ آسہِ جبل اُحد، تتہِ آسہِ۔ اتھ منٛز کیٛاہ راز؟ واللہ اعلم۔ سیٹلائٹ سۭتۍ ییٚلہِ زٔمیٖنس فوٹو تُلُکھ، سٲرسٕے زٔمیٖنس، سٲرٕے زٔمیٖن آیہِ بوزنہٕ انہِ گٔٹ۔ زٕ جایہِ آیہِ بوزنہٕ نپہٕ نپہٕ کران، یِتھ کٲٹھۍ انہِ گٹہِ منٛز سۄ تسبیح چھِ نپہٕ نپہٕ کران، یتھ أسۍ برونٛٹھ ٲسۍ ونان شبِ چراغ۔ کیٛاہ؟ یتھ ریڈیم منٛز چھُ آسان تِمن پھلٮ۪ن۔ یِتھے کٲٹھۍ چھِ نپہٕ نپہٕ کران زٕ جایہِ۔ کیٛاہ؟ نکھٕ نکھٕ۔ پتہٕ ییٚلہِ تحقیق کٔر ساینسدانو، یِم زٕ جایہِ کٕم چھِ، تِم ٲسۍ حرمین شریفین، مکہ شریف تہٕ مدینہ طیبہ۔ چوٗنٛکہِ ییٚلہِ اِنسان تھدِ آسہِ، یِم یِن نکھٕ نکھٕ بوزنہٕ۔ حالانکہِ 450 کِلوٗمیٖٹر چھِ اتھ فرق ییٚتہِ، مگر ییٚلہِ اِنسان واریاہ تھوٚد کھسہِ، تٔمِس باسن یِم لرِ لوٚر۔ أتھۍ سۭتۍ آو فوٹو جبلِ اُحدس۔ کتھ؟ یہِ ہوو مےٚ أکۍ اَکہِ دۄہ موبایلس پٮ۪ٹھ۔ پتہٕ وُچھ مےٚ بیٚیہِ تہِ واریاہن جاین یہِ موبایلس پٮ۪ٹھٕے۔ سیٹلائٹٕکۍ ذٔریعہٕ اوسُکھ اتھ فوٹو تُلمُت۔ اتھ جبلِ اُحدس چھُ 7 کِلوٗمیٖٹر زیوٗٹھ، کیٛاہ؟ اور 3 کِلوٗمیٖٹر چھُ کھوٚل، یعنی بوٚڑ یوٗت۔ اچھا، وۄنۍ کس چھِ پتہ اتھ اکھ اند چھُس یہِ تہٕ بیٛاکھ اند چھُس کتہِ تام؟ مگر ییٚلہِ واریاہ تھدِ فوٹو تُل، تٔمۍ تُل نہٕ اتھ سٲرسٕے فوٹو۔ پتہٕ ییٚلہِ سُہ فوٹو وُچھ، تتھ کیٛاہ شکل چھِ؟ میٖم، کیٛاہ؟ ہاے، میٖم تہٕ دال۔ آوٕ تۄہہِ سمجھ؟ میٖم ہاے، میٖم چھُ ہوٚتٮ۪تھ۔ پتہٕ چھُ پہاڑ واریاہ برونٛٹھ۔ پتہٕ چھُ یورٕ واپس گوٚمُت اور۔ 7 کِلوٗمیٖٹر چھُ۔ اورٕ چھُ واپس آمُت، بنیومُت چھُس ہاے۔ پتہٕ چھُ برونٛٹھ پہن بنیومُت، بنیومُت چھُس میٖم۔ پتہٕ چھُ واریاہ برونٛٹھ، بُتھِ چھُس بنیومُت کیٛاہ؟ دال۔ فرمووُکھ، یہِ پہاڑ چھُ اَسہِ سۭتۍ محبت کران، أسۍ چھِ أمِس سۭتۍ محبت کران۔ تہٕ خانہ کعبہٕ ییٚتٮ۪تھ بنووُکھ، أمۍ زٔمیٖنٕکۍ ٹُکڑن کیٛاہ دیُت گۄڈٕ جواب؟ یہِ چھُ لیکھِتھ تفسیٖر ابن کثیٖرس منٛز۔ مگر بزرگان دین چھُ فرماوان، الست بربکم، اتھ متعلق أکِس کتابہِ منٛز فرماوان، ییٚلہِ پروردگارن تمام روحن فرمو، الست بربکم، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ روح چھُ وُنہِ سونٛچنٕے کیٛاہ جواب دِمو پروردگارس، کیٛازِ رب العالمین چھُ برونٛٹھ کنہِ، تُہُنٛد ہیبت چھُ اور مستی چھِ تمِچ، کمِچ؟ دیٖدارٕچ چھُنا، مست دیٖدارس منٛز۔ اتہِ اوس اکھ روحِ مبارک، ییٚمۍ پروردگارس گۄڈٕ جواب دیُت۔ پتہٕ ییٚلہِ سارنٕے جواب آو اتھِ تہٕ ساروٕے دِژ کرٛٮ۪کھ۔ کلاسس منٛز چھُنا وۄستاد کُنہِ ساتہٕ پرٛژھان لڑکن کُنہِ سوالس جواب، سارنٕے چھُنہٕ پتہ آسان کینٛہہ۔ اکھ لڑکہٕ چھُ دِوان جواب، لۄتے دِیا کیٛاہ دِیا، ہُمن یُتھُے کنس منٛز پٮ۪وان، تٔمِس چھِ دِوان بڑِ کرٛٮ۪کہٕ، کیٛاہ؟ گویا مےٚ تہِ چھُ یاد، مےٚ تہِ چھُ، ہم بھی کسی سے کم نہیں۔ روح چھُ سونٛچان کیٛاہ ونو۔ اللہ تعالیٰ فرموو، الست بربکم۔ اکھ روحِ مبارک اوس برونٛٹھ کنہِ، تِمو کوٚر عرض، بلیٰ، کیٛاہ؟ اتھ کیٛاہ شک چھُ؟ کیٛاہ؟ تُہۍ چھِو سٲنۍ رۄب۔ یہِ روحِ مبارک اوس حضرت رسول اکرم صلی اللہ علیہ وسلم روحِ مبارک۔ چونکہ کعبۃ اللہن کوٚر ابتدا تمہِ زٔمیٖنٕکۍ ٹُکڑن، تتھ ترٲوٕکھ تجلی، کیٛاہ؟ نوٗرٕچ، کمِچ؟ 21 رحمتہٕ چھِ تتھ پٮ۪ٹھ وسان۔ کٔژ؟ تہٕ ییٚتٮ۪ن تہِ کٔر ابتدا أمۍ روحِ مبارکن، اس لیے پروردگار سٕنٛز تجلی ترٛایہِ اتھ پٮ۪ٹھ تہِ۔ فرمووُکھ، خانہ کعبہ گوٚو مرکزِ عالم۔ کیٛاہ؟ چھا مرکزِ عالم کِنہٕ نہٕ؟ کِنہٕ چھُنہٕ؟ تَلہٕ حض مسجد بنٲیتو سۄنہٕ سُنٛد، بُتھ تھٲیتوس ہوکُنتھ۔ کُس مانِوٕ تۄہہِ نٮ۪ماز پرٕنۍ؟ اگر ژکن ہٕنٛز مٔشیٖد بناوو، خام سیرٮ۪ن ہٕنٛز بناوو، پٕلے وُڈٕچ بناوو، مگر بُتھ تھاووس کُکُن؟ سٲری دپن یہِ چھِ مسجد۔ ییٚلہِ رسول پاک صلی اللہ علیہ وسلمو ابتدا کٔر بلیٰ، ساروٕے دِژ کرٛٮ۪کھ بلیٰ، سانیو روحو تہِ ووٚن بلیٰ۔ چونکہ ابتدا گٔے اتے پٮ۪ٹھ۔ أمِس ٲس پہچان اتھ روحِ مبارکس پروردگار سٕنٛز خاص پہچان۔ توے دیُت تِمو یُتھ جامع جواب، جامع۔ فرمووُکھ، تُہۍ گٔیِو مرکزِ انسانیت۔ کیٛاہ؟ انسانن ہُنٛد مرکز حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، انسانن ہُنٛد مرکز۔ چونکہ تمہِ ساتہٕ چھُ روحن کوٚرمُت دیٖدار پروردگار سُنٛد، اس لیے روح چھُ مشتاق پروردگار سُنٛد۔ کٔمۍ سُنٛد؟ روح چھُ مشتاق پروردگار سُنٛد۔ وۄنۍ ییٚمہِ ساتہٕ روح آو تہٕ ترٛووُکھ سٲنِس وجوٗدس منٛز۔ کتھ منٛز؟ پرٛٮ۪تھ کٲنٛسہِ انسانس ترٛووُکھ وجوٗدس منٛز کُس؟ سُے یُس روح کتہِ اوس؟ ساسہٕ بٔدن ؤرین اوس تٔتۍ۔ أمِس روحس چھِ آز تہِ چاہت کہِ بہٕ گوٚژھُس یَلہٕ گژھُن۔ کیٛاہ؟ بہٕ کرٕ ہا خوٗب عبادت پروردگار سٕنٛز، مگر یہِ چھُ مُقید سٲنِس ٹھُپِس منٛز۔ کتھ منٛز؟ کٔمِس منٛز؟ وۄنۍ چھُ سوال کہِ روح کیٛاہ کرِ؟ روحس گٔژھ ترقی گژھٕنۍ، مگر یہِ تھووُکھ منحصر انسانس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ فرموس، اے روح، اگر ژےٚ انسانن ساتھ دیُتُے، کیٛاہ؟ تیٚلہِ گژھی ترقی۔ کیٛاہ؟ اگر ژےٚ انسانن ساتھ دیُتُے نہٕ کینٛہہ، تیٚلہِ گژھی نہٕ اکھ رژھ ترقی کینٛہہ۔ ترقی گژھی نہٕ بالکل نہٕ کِہیٖنۍ۔ معلوم سپدیو روحٕچ ترقی، یہِ چھِ منحصر انسانس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ روحس تہِ چھُ غذا پٮ۪وان دیُن، جسمس تہِ چھُ غذا۔ جسمُک غذا چھِ اَسہِ سارنٕے پتہٕے، اتھ چھَنہٕ اَسہِ وضاحت کرنٕچ ضروٗرت۔ نہ۔ کتابن منٛز چھُ لیکھِتھ، علماء کرام چھِ فرماوان، انسان یوٗتاہ خۄداے سٕنٛز نعمتہٕ استعمال کران چھُ، کائناتس منٛز چھُنہٕ کٕہٕنۍ کران۔ یہِ مضموٗن دۄہراوٕ بہٕ۔ انسان ییٖژاہ نعمتہٕ کران چھُ استعمال کٔمۍ سٕنٛز؟ رۄب سٕنٛز۔ کائناتس منٛز چھُنہٕ، نہ چھُ ملٲیِک، نہ چھِ جِنات، نہ چھِ چرِنٛدٕ پرِنٛدٕ، نہ چھِ دٔرِنٛدٕ، نہ چھِ زمینی مخلوق، نہ چھِ سمندری مخلوق، خۄشکی مخلوق، کٕہٕنۍ نہٕ۔ سوال کیٛازِ؟ نہ۔ گۄڈٕنیتھٕے نِمو کھٮ۪ن چٮ۪ن۔ کیٛاہ؟ ملٲیِک چھِنہٕ کھٮ۪ونٕے۔ انسان چھُ کھٮ۪وان۔ چلو، گُپن تہِ کھٮ۪وان چھِ۔ گُپن کھٮ۪وان گاسہٕ۔ کیٛاہ چھِ کھٮ۪وان؟ حلوٕ چھِنہٕ کھٮ۪وان کینٛہہ، پھِرِن چھِنہٕ کھٮ۪وان کینٛہہ، اور بٲگِر کھنہِ چھِنہٕ کھٮ۪وان کینٛہہ، روٚنمُت ماز، بُزمُت ماز چھِنہٕ کھٮ۪وان کینٛہہ، گاڈٕ چھِنہٕ کھٮ۪وان تِم کینٛہہ، اور سنتر، دٲن، دَچھ، یہِ چھِنہٕ کھٮ۪وان تِم کِہیٖنۍ، ژیٚٹِنۍ چھِنہٕ کھٮ۪وان تِم کِہیٖنۍ، اور رِستہٕ کباب تہِ چھِنہٕ کھٮ۪وان تِم کِہیٖنۍ، اور مِٹھٲے تہِ چھِنہٕ کھٮ۪وان کِہیٖنۍ، ماچھ چھِنہٕ کھٮ۪وان تِم کِنہٕ کھٮ۪وان چھِ؟ ہوٚکھ گاسہٕ ترٛاووکھ یا کھٮ۪ووکھ نیوٗل گاسہٕ۔ گوٚو تِم چھِ کھٮ۪وان، مگر قٕسمہٕ قٕسمٕچہِ نعمتہٕ چھِ کھٮ۪وان صرف انسان۔ کُس؟ ہتہٕ بزے نہٕ کینٛہہ، لچھٕ بزے۔ فریش فروٹ، یہِ گوٚوس الگ۔ کاجوٗ گٔے الگ، ڈوٗنۍ گٔے الگ، بادام گٔے الگ، جلگوز گٔے الگ، چِلگوز گٔے الگ۔ کیٛاہ گٔے؟ پِشمُت گوٚوس الگ، اور کیٛاہ کیٛاہ چھُ، لڈو، برفی، یعنی مٹھائیوں کی دنیا، میووں کی دنیا، چھا کِنہٕ نہٕ؟ ژۄچہِ کۭژاہ قٕسم چھِ؟ بتہٕ، اللہ اکبر۔ یہِ سورُے أنِو ذہنس منٛز، انسان کوتاہ چھُ کھٮ۪وان۔ بازر چھُ بٔرِتھ کیلو سۭتۍ، سنترو سۭتۍ، ژوٗنٛٹھیو سۭتۍ، دَچھو سۭتۍ، دٲنو سۭتۍ، چیٖکوو سۭتۍ۔ آز چھِ نیٚبرِم نیٚبرِم مٮ۪وٕ تہِ یِوان، یِم نہٕ ییٚتہِ برونٛٹھ ٲسۍ آسان، امروٗد کیٛاہ کیٛاہ۔ گُپنو منٛز چھا کھٮ۪وان کانٛہہ یہِ؟ سُہ گوٚو کیلہٕ کھٮ۪وان پانس، دٮ۪ل دِمو تٔمِس دٲرِتھ، کیٛازِ سُہ شرٛپہِ نہٕ اَسہِ، نتہٕ دِموس یہِ تہِ کِہیٖنۍ۔ دوستو، یِژھ نعمتہٕ چھُ کران انسان استعمال۔ اللہ۔ وۄنۍ یِمو لباسس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ ملٲیکن چھُنہٕ لباسٕے، جِنن تہِ چھُنہٕ لباسٕے لٲگِتھ، گُپنن تہِ چھُنہٕ لباس لٲگِتھ کینٛہہ۔ دٔرِندن، پٔرِندن، چٔرِندن چھُنہٕ کٲنٛسے لباس لٲگِتھ، صرف حضرت انسان۔ کُس؟ یہِ چھُ لباس لاگان۔ مگر لاگان کوتاہ لباس چھُ پروردگارا؟ اونی، سوٗتی، ٹیریکاٹ، ٹیری ووٗل اور گبڈین اور کیٛاہ کیٛاہ، سبحان اللہ۔ پتہٕ وٕچھتو قٕسم کۭتیاہ چھِ اتھ، رنگ کۭتیاہ چھِ اتھ۔ جاکٮ۪ٹ گٔے الگ، پھیرن گٔے الگ، ٹوپہِ گٔے الگ، اتھٕ پنجہِ گٔے الگ، مٔسۍ گٔے الگ، اور دراز گٔے الگ، انڈر شرٹ گٔے الگ، کم تام شرٹ گٔے نیٚبرٕ۔ یہِ چھُ دُنیا اکھ۔ کشمیٖلان کیٛاہ گوٚس الگ، ریشم گوٚو الگ زنان بڑِ ہٕنٛدِ خٲطرٕ۔ یہِ چھُ اکھ دُنیا، کپڑوں کی دنیا۔ کیٛاہ؟ کملہٕ، قٲلیٖن۔ یہِ چھُس بہٕ اشارٕ یوت کران، وۄنۍ زیٹھرٲیزیو تُہۍ پانے یہِ اتھ منٛز کوتاہ چھا اتھ منٛز کانٛہہ شریٖک انسانس؟ کٕہٕنۍ چھُس نہٕ شریٖک۔ وۄنۍ یِمو سوارٮ۪ن منٛز، کتھ منٛز؟ گُپن چھِنہٕ کُنے سوارِ کھسان۔ تیٖر تِم چھِ، سُہ گوٚو أسی چھِ بران تِم کُنہِ ساتہٕ آٹوَس منٛز، تِکیٛازِ اَسہِ چھِ آسان تِم بیٚیِس جایہِ نِنۍ۔ پانہٕ کھسن نہٕ تِم، بلکہِ أسی چھِ کھسان گُرٮ۪ن تہِ سوار، اوٗنٹن تہِ سوار، ۂستِس تہِ سوار۔ تہٕ وۄنۍ ییٚلہِ سوارٮ۪ن ہُنٛد دُنیا چھُ، وٕچھتو سکوٗٹر، گاڑِ، موٹر، سومو، ریلہٕ، ہوٲیی جہاز، پروردگار چھُ دُنیا اکھ، کیٛاہ چھُ؟ پتہٕ وٕچھتو ییٚلہِ استعمال چھِ کران أسۍ ربڑ چیٖز، کۭتیٛاہ؟ ربڑو بانہٕ، فومو بانہٕ، فومو بوٗٹھ، اللہ، یہِ چھُ دُنیا اکھ۔ بازر چھُ بٔرِتھ صرف انسانن ہٕنٛدِ خٲطرٕ۔ کَمہِ خٲطرٕ؟ کائنات چھِ بٔرِتھ انسان خٲطرٕ۔ پوش چھِ ییٖتۍ دُنیاہس منٛز، یِم چھِ استعمال کران انسان۔ خوشبو چھِ ییٖژاہ دُنیاہس منٛز، یہِ چھِ استعمال کران کُس؟ تہٕ چھا کانٛہہ شُمارا؟ اس لیے فرموو، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" اے دُنیہٕکیو انسانو، اگر تُہۍ میانٮ۪ن نعمتن شُمار کٔرِو، اللہ تعالیٰ فرماوان، کینٛہہ ہیٚکِو نہٕ گٔنٛزرٲیِتھ۔ کیٛاہ؟ شُکُر کرنہٕ چھنہٕ۔ مگر فرمووُکھ کہِ ساروی کھۄتہٕ زیادٕ ناشُکُر، شُکری کران کُس؟ انسان۔ فرمووُکھ، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا إِنَّ الْإِنسَانَ لَظَلُومٌ كَفَّارٌ۔" پروردگارا نجات۔ فرمووُکھ، انسان چھُ ظلوم تہٕ کفار۔ کیٛاہ چھُ؟ انتہا درجُک ظٲلِم۔ کیٛاہ؟ انتہا درجُک ناشُکر۔ یِم زٕ چیٖز فرمٲے اللہ تعالیٰ ہن أمِس انسانس، کیٛازِ ظٲلِم چھُ زبردست۔ کیٛاہ چھُ؟ اکھ گوٚو لُکن ظُلُم کرُن، نہ، تمہِ باوجوٗد چھِ کران پانس تہِ ظُلُم۔ کٔمِس؟ پننِس روحس۔ کٔمِس؟ روح چھُ منتظر صُبحٲے، یہِ وۄتھِ تھوٚد، یہِ پرِ نٮ۪ماز، الصلاة خیر من النوم، مےٚ گژھِ قوت اور بہٕ کرٕ ملاقات پروردگارس سۭتۍ۔ کُس ونان؟ روحس۔ مگر أسۍ چھِس نہٕ تھوٚد وۄتھان، نہ، أسۍ چھِنہٕ تھوٚد وۄتھان کِہیٖنۍ۔ کوٚر اَسہِ أمِس صُبحس فجرس ظُلُم۔ کتھ؟ پتہٕ اوس روحس کوٚر ظُلُم اَسہِ فجرٕ وِزِ حظ، فجرٕ وِزِ۔ نفلہٕ چھنہٕ کتھے، اشراق تہٕ چاش کیٛاہ دِموس، ییٚلہِ نہٕ اَسہِ تٔمِس فجرٕے دیُت۔ روحس اوس صُبحٲے دیُن اوراد وظائف، کیٛاہ؟ دعا ٲسۍ أمِس دِنۍ۔ پیشن اوس پرُن، دِگر اوس پرُن، شام اوس پرُن، خۄفتن اوس پرُن، تلاوت ٲس کرٕنۍ، ذکر اوس کرُن، درود شریف اوس، استغفار۔ أمِس گژھِ ہے قوت، کیٛاہ؟ زبردست طاقت۔ اَسہِ دیُت نہٕ أمِس کِہیٖنۍ، ؤنِو کوٚر سا ظُلُم کِنہٕ نہٕ؟ زبردست ظُلُم۔ وۄنۍ چھُ سوال یہِ کہِ یُس روح سٲنِس بدنس منٛز چھُ، سُہ چھا مےٚ خۄش کِنہٕ ناخۄش؟ دھیان چھُ تۄہہِ سارنٕے مےٚ کُن۔ أمِس وَنہٕ بہٕ مثال تہٕ بس فِکرِ ترِ۔ حٲج گٔے حجس۔ ٲکھِتھ مٲکھِتھ مثال چھَنہٕ، یہِ چھِ پٔز مثال۔ کیٛاہ؟ دِتُکھ تِمن ہوٹل۔ بۄنہٕ کَنہِ چھِ رِسیپشن، تَتھ پٮ۪ٹھ چھُ آسان لیکھِتھ حاجن ہٕنٛدۍ ناو، روٗم نمبر۔ کیٛاہ؟ بیٚیہِ کٔژِم سٹوری چھَس؟ سٹوری نمبر 5، روٗم نمبر 7۔ اَتھ منٛز چھِ ییٖتۍ حٲج کھٔتۍ۔ کُنٛز دِژٕکھ بۄنہٕ کَنہِ کاوُنٹرَس پٮ۪ٹھ، کھٔتۍ حٲج ہیوٚر تہٕ مُژرووُکھ دروازٕ۔ یِمن چھُنہ وۄنۍ وٕچھُن پَنُن کمرٕ؟ وٕچھُن ہے چھُکھ۔ ییٚلہِ یِم کمرس منٛز ژاے، یِمن توٚر فِکرِ کہِ کمرٕ چھُ لۄکُٹ، یتھ منٛز ترٛےٚ بیڈ گژھن آسٕنۍ، اتھ منٛز چھِ بٔرمٕتۍ تِمو پانٛژھ۔ تِم چھِ بران حجس منٛز، کیٛاہ چھِ کران تِم؟ یتھ کمرس منٛز ترٛےٚ آسن، تتھ منٛز کیٛاہ چھِ بران؟ شےٚ تہِ ہیٚکن بٔرِتھ۔ جایا چھنہٕ اتہِ کِہیٖنۍ۔ بیڈ چھِ ہٮ۪کان پرٛٲنۍ تہِ ٲسِتھ تہٕ نٔوۍ تہِ۔ بیڈ ییٚلہِ وٕچھکھ، یِم ٲسۍ کھٹ کھٹ کران، کیٛاہ کران؟ کُنہِ ساتہٕ چھِ بیڈس پٮ۪ٹھ کھسان، سُہ چھُ گژھان بِہتھٕے، یہِ تہِ چھُ وٕچھمُت۔ دٲرا چھس نہٕ کُنہِ کِنۍ، یِتھے روشن دانا اکھ چھُس۔ پنکھٕ تہِ چھُ کران کھٹ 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 کھٹ، اے سی تہِ چھُنہٕ خاص چلان کینٛہہ تہِ۔ باتھ روٗم مُژرووُکھ، یہِ چھِ ضروٗرت، اتہِ چھِ پلو چھلٕنۍ، اتہِ چھُ بُتھ چھلُن، اتہِ چھُ وضوٗ بناوُن، یہِ تہِ چھُ تنگ واریاہ۔ کیٛاہ؟ بس چھِ حاجن دِل پھٕٹان أتتھٕے، حٲج چھِ لاگان واویلا کرُن، افسوٗس، دھوکہٕ دِتُکھ اسہِ، ییٖژ رۄپیہِ ہٮ۪ژکھ، مگر انتظام چھُنہٕ کِہیٖنۍ۔ تتہِ دوٚپُکھ، تۄہہِ آسِوٕ 5 سٹار۔ کیٛاہ؟ یہِ چھُنہٕ بِچور 1 سٹار تہِ، ییٚتہِ چھُنہٕ 1 تہِ کِہیٖنۍ۔ دوستو، یا چھُ گژھان جھگڑٕ شروٗع۔ کیٛاہ؟ گژھِ نہ جھگڑٕ؟ أنِوُن سا فلٲنۍ رٔٹِتھ۔ اگر وۄنۍ گورمنٹ تھرٛوٗ آسہِ گوٚمُت، تتہِ کس رٹہِ؟ تتہِ چھُ گژھُن ہور حج آفِس، گٔژھتن کٔژ دۄہ لگنس تور گژھنس۔ گوٚو، یہِ ہن آیہِ سمجھ۔ وۄنۍ چھِ حٲج، یِمن چھُ لاچار بِہُن، نہ، چار ناچار اژُن کٔتھۍ منٛز؟ بیٚیہِ کُن گژھن؟ یِمن چھُکھ یِہوٚے الاٹ کوٚرمُت۔ دوستو، حٲج چھِ تتہِ بیٚہوان، مگر بادِلِ ناخاص۔ کیٛاہ؟ سٮ۪ٹھاہ کُڑن چھِ تِمن آسان، زن چھِ آسان تِم قبرِ منٛز بٔرِتھ۔ تِمن چھِ واریاہ تنگی گژھان۔ بتہٕ کھیٚیَن، تتہِ چھَنہٕ جایی۔ تہجد پرِہن، تتہِ چھَنہٕ جایی۔ کُنہِ ساتہٕ ترٛاوہن جایہِ نٮ۪ماز، کیٛازِ کٲم ما چھِ بیٚیہِ کِہیٖنۍ، مگر سۄ جایا چھَنہٕ تتہِ کِہیٖنۍ۔ بیگ تھاوَن تہٕ سُہ کتٮ۪ن تھاوَن؟ بیڈن تل۔ بہرحال، خلاصہٕ چھُ یہِ کہِ یِم چھِ اتھ کمرس منٛز مگر بادلِ خاص۔ یِم چھِ دپان، اسہِ کٔڑِو ییٚتہِ، اسہِ دِیِو بدل کمرٕ۔ أتھۍ لرِ چھُ بیٛاکھ ہوٹل، تتھ ہوٹلس منٛز تہِ چھِ حٲج روزان، ییٚمے مُلکٕکۍ، کٔشیٖرِ ہِنٛدی۔ تِم ییٚلہِ اندر ژاے، ہوٹل چھُ واریاہ کُشادٕ، نوٚو ہوٹل چھُ۔ اکھ بیڈ چھُ ییٚتٮ۪ن، بیٛاکھ بیڈ چھُ ہوٚتٮ۪ن، بیٛاکھ بیڈ چھُ ہوٚتٮ۪ن۔ جاے چھِ واریاہ کُشادٕ، قٲلیٖن چھِ ترٲیِتھ، اے سی چھُ بہتریٖن، رنٛگ چھُ بہتریٖن کٔرِتھ تتھ، پنکھٕ چھِ چلان اصل پٲٹھۍ، کھُلہٕ ڈُلہٕ جاے چھِ، باتھ روٗم چھُ واریاہ کُشادٕ، بہتریٖن آب چھُ، وُشُن آب تہِ، ہُنٛدُر آب، سورُے انتظام۔ ؤنِو، حٲج گژھِ نا خۄش کِنہٕ نہٕ؟ تِم چھِ خۄش گژھان، نہ حظ، بہٕ کیٛاہ وَنہٕ أکِس، بہٕ دَپہٕ، اگر رۄپیہِ تہِ ہٮ۪ژَکھ، مگر انتظام چھُ زبردست، آرام چھُ، لفٹ تہِ چھُ زبردست۔ کیٛاہ چھُ؟ لفٹ کیٛاہ چھُ؟ أکِس مِنٹَس منٛز چھُ واتان 10 پورَن۔ بس چھِ حٲج خۄش۔ یِمَن زَن دَپو، ہے، تۄہہِ بدلاوو کمرٕ، تِم مانہِ نہٕ۔ ہے، دَپن، نہ حظ، کیٛازِ بدلٲیِو؟ اَسہِ کیٛاہ چھِ ٹھیٖک کمرٕ چھُ۔ ہے، نہ حظ، أسۍ حظ بیٚہمو ییٚتۍ۔ ہُمن بِچارٮ۪ن چھُنہٕ عمرہ تہِ سیوٚد گژھان، تِم چھِ آسان طوافس منٛز سونٛچان، أسۍ کتھ تاونس لٔگۍ۔ یِم چھِ خۄش۔ گوٚو، کتھ آیہِ سمجھ؟ بس یِہے مثال چھِ روحٕچ، یِہے مثال چھِ۔ روح یتھ جسمس منٛز آسہِ، روح چھُ وٕچھان، ییٚتہِ میلیا مےٚ کینٛہہ کِنہٕ کِہیٖنۍ نہٕ، ییٚتہِ میلیا مےٚ کینٛہہ کِنہٕ۔ اگر روحس توٚر فکرِ، یہِ شخص چھُ متقی پرہیزگار، یہِ چھُ نمازِ گُزار، نمازن ہُنٛد پابند، ذکرِ ہُنٛد پابند، تلاوتُک پابند، زانُن گژھِ، یقین گژھِ تھاوُن، تُہُنٛد روح چھُ 100 فیصدی خۄش أمِس انسانس۔ 100 فیصدی کٔژ؟ یہِ وجوٗد آو تٔمِس زبردست پسند۔ کیازِ؟ یہِ انسان چھُ تُہنٛدۍ حقوٗق سٲری پوٗرٕ کران۔ بیٚیِس انسانس منٛز تہِ چھُ روح۔ دوستو، سُہ چھُنہٕ أمِس یِم حقوٗق دِوان کِہیٖنۍ، سُہ چھُنہٕ عبادت کران، ریاضت کران کِہیٖنۍ، سُہ چھُ زیادٕ پہن پب جی گِنٛدان، ڈرامہ وٕچھان، نژنا گِنٛدنا کران، شمپوٗ متھان خوٗب، اکہِ دۄہ اکھ لباس، بیٚیہِ دۄہ بیٛاکھ لباس، یِمے نخرن کُنُے یوت۔ تُہُنٛد روح چھُ تتہِ آسان تِتھ کٲٹھۍ، یِتھ کٲٹھۍ کانٛہہ برون قٲد۔ کتھ منٛز؟ اس لیے چھُنہٕ روح تٔمِس رٲضۍ آسان کینٛہہ۔ خلاصہٕ کیٛاہ درٛاو امیُک؟ فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ مرنٕچ گٔڑ واتہِ، کمِچ؟ تمہِ ساتہٕ چھُ روح یِوان أمِس کڑنہٕ، یہِ انسان چھُ روحس وٕچھان تمہِ ساتہٕ۔ حالانکہ روح چھُ اَسہِ وٕچھان پرٛٮ۪تھ ساتہٕ، مگر أسۍ چھِنہٕ ہٮ۪کان روح وٕچھِتھ۔ روح یُس گۄڈٕنیُک کلام کران چھُ أمِس انسانس سۭتۍ، یُس أمِس بوزُن پیٚیہِ تمہِ ساتہٕ۔ روح چھُ ونان أمِس انسانس، یتھ وجوٗدس منٛز سُہ ییٖتٮ۪ن ؤرین اوس، 60 اوسا، 70 اوسا، 80 اوسا، 40 اوسا، دپان چھُس، لعنت پیٚیہِ نے۔ کیٛاہ؟ یِمے الفاظ چھِ حدیث پاکس منٛز، لعنت پیٚیہِ نے۔ ژےٚ کوٚرُتھ پنُن پان تہِ تباہ تہٕ برباد، بہٕ تہِ کوٚرتھس تباہ تہٕ برباد۔ ژٕ اوسُکھ گۄنہن پٮ۪ٹھ کمر گنٛڈان، گۄنہٕ چٮ۪ن مجلسن منٛز گۄناہس کُس اوسُکھ لاران۔ عبادت ٲسٕے گۄبان ژےٚ، ژےٚ کٔرٕتھ نہٕ کانٛہہ تیٲری عالمِ آخرتٕچ۔ ژٕ اوسُکھ صرف پننِس پانس پتہٕ لوٚگمُت۔ کتھ؟ پننِس جسمس پتہٕ لوٚگمُت۔ بس مہرنہِ ہٕنٛدۍ پٲٹھۍ اوس آسان ہر وقتہٕ جسم سجاوان تہٕ پہراوان، صرف ٲسٕس کھٮ۪نٕچ فکر۔ ناٹہِ پھوٚل کتٮ۪تھ گژھِ زِندٕ اور بٲگِر خٲنۍ کتٮ۪ن گژھِ زِندٕ اور ابُل ڈبُل کینٛژھا، یِم سٲری چیٖز۔ بس یِہوٚے ایٚگزرسایز، یِہوٚے مارننگ واک، ایوننگ واک۔ میون حق کوٚرُتھ نہٕ ادا کینٛہہ۔ فرمووُکھ، ظٲلِم چھُ۔ کیٛاہ چھُ؟ ییٚمۍ نہٕ پننِس روحس وفا کوٚر، سُہ کیٛاہ کرِ خۄدایس وفا؟ یُس وۄنۍ بیٛاکھ انسان چھُ، ییٚمۍ پننہِ زندگی منٛز روحس غذا دیُت، روحس، ییٚلہِ مرنٕچ گٔڑ واتہِ، روح چھُ گۄڈٕ سلام کران انسانس۔ کیٛاہ؟ دپان چھُس، "السلام علیکم ورحمۃ اللہ وبرکاتہ۔" کیٛازِ اَمہِ ساتہٕ چھُنہٕ انسان وٕچھان روحس پننِس۔ گۄڈٕ چھُ سلام کران، سلامتی ٲسِن ژےٚ پٮ۪ٹھ، رحمت ٲسِن رۄبہٕ سٕنٛز ژےٚ پٮ۪ٹھ، تٕہٕنٛزٕ برکتہٕ۔ فرمووُس، مُبارک ٲسِنَے۔ کیٛاہ؟ روح چھُ کران مُبارک کٔمِس؟ جسمس تہٕ ذاتس مُبارک ٲسِنَے۔ پنُن پان تہِ بچووُتھ دوزخہٕ کہِ نارٕ نِش، بہٕ تہِ بچووتھس دوزخہٕ کہِ نارٕ نِش۔ دوستو، وۄنۍ چھُ انسانس سونٛچُن، 40 ؤری گٔے، 50 ؤری گٔے، 60 ؤری گٔے، مےٚ کیٛاہ دیُت روحس از تام؟ مےٚ ما چھُ ظُلُم کوٚرمُت پننِس روحس سۭتۍ؟ مرنہٕ وِزِ کیٛاہ معاملہٕ کرِ یہِ مےٚ سۭتۍ؟ چلو، وۄنۍ اگر یُتُے معاملہٕ آسہِ مۄکلیو، مگر روحٕچ ضروٗرت پیٚیہِ اَسہِ قدمس قدمس پٮ۪ٹھ۔ یِتھ کٲٹھۍ دُنیاہس منٛز چھِ روحٕچ ضروٗرت، چھا کِنہٕ نہٕ؟ تیٚلے وۄتھِ انسان صُبحن تھوٚد، ییٚلہِ تٔمِس روح موٗجوٗد آسہِ۔ ییٚلہِ نہٕ روحٕے آسہِ، سُہ کیٛاہ وۄتھِ؟ کینٛہہ دۄہ برونٛٹھ پوٚر مےٚ أکِس جوانس جنازٕ، جوانس بہادُرس۔ کٔمِس؟ بٔڑس نہٕ کینٛہہ، أرِس دٔرِس۔ کیٛاہ؟ پوٚرُس کیٛاہ جنازٕ؟ کٲنٛسہِ ٲس نہٕ پتہ۔ کالہٕ شۄنٛگ اوٚر تہٕ دوٚر، وارٕ کارٕ کارٕبار کران، وغیرہ کران، سورُے کران۔ دوستو، صُبحس ووٚتھ نہٕ نِندرے، صُبحس ووٚتھ نہٕ، مۄکلیو قصے۔ تہٕ روحٕچ چھا ضروٗرت ییٚتہِ کِنہٕ نہٕ؟ ییٚلہِ نہٕ روحٕے آسہِ تہٕ دفتر کیٛاہ گژھِ؟ ییٚلہِ نہٕ روح آسہِ دُکانس پٮ۪ٹھ کیٛاہ گژھِ؟ ییٚلہِ نہٕ روحٕے آسہِ تہٕ باغس منٛز کیٛاہ گژھِ؟ سکوٗل کیٛاہ گژھِ تہٕ باقین جاین کیٛاہ گژھِ؟ روحٕچ ضروٗرت پیٚیہِ اَسہِ قدمس قدمس پٮ۪ٹھ۔ بالخصوٗص پیٚیہِ اَسہِ روحٕچ ضروٗرت پُلہِ صراطس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ یہِ مضموٗن دۄہراو بہٕ بڑٕ گہرٲیی سان بوزُن، بڑٕ گہرٲیی سان۔ تشریٖف اوٚن حضرت رسول اکرم صلی اللہ علیہ وسلم دولت خانس منٛز۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ملائک تہِ زانن تٔمِس، کائنات تہِ زانن تٔمِس۔ تٔمِس اوس جبریل امین علیہ السلام سلام کران۔ کُس؟ جبریل امین علیہ الصلوۃ والسلام اوس سلام کران أمِس، روایتن منٛز چھُ۔ بیٚیہِ فرمووُکھ أمِس متعلق ارشاد رسول اکرم صلی اللہ علیہ وسلم، اے صحابہ، نصف علم ہیٚچھِو دیٖنُک ییٚمِس خاتوٗن نِش۔ کٔمِس نِش؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ مےٚ چھُ دِل یژھان بہٕ پرہس علیہ السلام، کیٛاہ؟ مگر پکڑ ما کرن لُکھ۔ نہ، دُنیا چھُ پران حضرت مریمس علیہ السلام چھُنہ پران۔ مگر وۄنۍ کیٛاہ کرو، پتہٕ دِنہٕ پٮ۪ٹھے یِنم فون پتہٕ، وَلہٕ حض علیہ السلام کیٛازِ ووٚنُتھ؟ نتہٕ چھُ مےٚ دِل یژھان۔ کیٛاہ؟ کیٛازِ تِژھ شان چھِ پروردگارن تِمن عطا کٔرمٕژ۔ یِتھ کٲٹھۍ اَسہِ الحمد شریف یاد چھُ، کیٛاہ؟ کیٛاہ چھُ یاد؟ الحمد شریف۔ تِتھے کٲٹھۍ اوس تٔمِس کلام اللہ شریف سورُے یاد، سورُے اوس برونٛٹھ کَنہِ۔ یُس شان تِمن۔ اَکہِ دۄہ اوٚن تشریٖف رسول اللہ صلی اللہ علیہ وسلمو۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲس ودان، دعاہس منٛز ٲس ودان، قبلس کُن بُتھ کٔرِتھ۔ الحمدللہ۔ فرموس، یا عائشہ، ما یبکیک؟ عائشہ، ژٕ کیٛازِ چھکھ ودان؟ عرض کوٚرُن، ذکرت النار۔ کیٛاہ؟ مےٚ حض پیوٚو دوزخُک نار یاد۔ کیٛاہ؟ مےٚ پیوٚو یاد دوزخُک۔ کیٛازِ دوزخُک نار؟ پروردگارن فرمو، ایمان والیو، مےٚ ٲسِو منگان بار بار، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ پننہِ اُمت کہِ تعلیٖم خٲطرٕ، تعلیٖم موٗجوٗب ٲسۍ صُبحس ستہِ پھِرِ پران پانہٕ رسول اکرم صلی اللہ علیہ وسلم، اللہم اجرنی من النار، اللہم اجرنی۔ کٔژِ لٹہِ؟ شامس تہِ ٲسۍ پران ستہِ لٹہِ۔ سوال، ستہِ لٹہِ کیٛازِ ٲسۍ پران، ترٛیٚیہِ لٹہِ کیٛازِ ٲسۍ نہٕ پران، نَیہِ لٹہِ کیٛازِ ٲسۍ نہٕ پران؟ آز چھُکھ نۄقطہٕ لیوٚکھمُت امہِ موٗجوٗب، قرآنِ پاکس منٛز چھُ دوزخس چھِ ستھ دروازٕ۔ کٔژ؟ لہا سبعة ابواب لکل باب منہم جزء مقسوم۔ گویا ستہِ لٹہِ ٲسۍ منگان، پروردگارا، ییٚمہِ دروازٕ تہِ ژٲنۍزٮ۪م نہٕ کینٛہہ، ہُمہِ دروازٕ تہِ ژٲنۍزٮ۪م نہٕ۔ یہِ اوس سانہِ تربیت خٲطرٕ کہِ میون پرٛٮ۪تھ کانٛہہ اُمتی گژھِ رۄبس وَنُن، پروردگارا، جہنمس چھِ ژےٚ ستھ دروازٕ تھٲمٕتۍ۔ چھےٚ حقیٖقت، ییٚمہِ دروازٕ آسہِ تہٕ جہنمسٕے آسہِ نا۔ نہ حض، مٔشیٖد اگر ژور دروازٕ آسن، اکھ ژاو ییٚمہِ دروازٕ، سُہ کوٚت ژاو؟ بیٛاکھ ژاو ییٚمہِ دروازٕ، سُہ کوٚت ژاو؟ دروازٕ چھِس الگ الگ۔ اڑیو حضراتو فرمو، چوٗنٛکہِ تتھ چھُ پرٛٮ۪تھ کُنہِ دروازس أنٛدرٕ بدل طبقہٕ۔ کیٛاہ؟ الگ الگ۔ خلاصہٕ چھُ یہِ کہِ ستہِ لٹہِ ٲسۍ منگان، اللہم اجرنی۔ کوتاہ یقیٖن آسہِ صحابہ کرامن۔ اللہ اکبر۔ اگر سورُے اَسہِ سارنٕے ہُنٛد ایٖمان سوٚمبراوو، پوٗرٕ اُمتُک حض، پوٗرٕ اُمتُک، کیٛاہ؟ بلکہِ تتھ منٛز اگر اولیاء کرام تہِ تھاووکھ، کٕم؟ علماء کرام تہِ، محدثین تہِ، مفسرین تہِ، مقررین تہِ، خطبا تہِ، سٲری تمام جمع، سٲرٕے اُمت۔ یِہُنٛد ایٖمان ترٛاوو أکِس ترٛگڑِ پوترس منٛز۔ کتھ منٛز؟ بیٚیہِ ترٛاوو أکِس لۄکٹِس صحابہٕ صٲب سُنٛد۔ صحابہٕ صٲب چھِنہ بٔڑۍ تہِ لۄکٕٹۍ تہِ، لۄکٹِس صحابہٕ صٲب سُنٛد۔ یا مثلاً حضرت عائشہ صدیقہ رضی اللہ عنہا۔ پتہٕ کروس وزن، کیٛاہ کروس؟ تِہُنٛدُے ایمان لگہِ زیادٕ گوٚب اسہِ سارنٕے ہٕنٛدِ ایمانہٕ کھۄتہٕ، یِم قیامتس تام مسلمان یِن۔ کیُتھ ایمان آسہِ تِمن؟ کتابن منٛز چھُ لیکھِتھ، تِہُنٛد ایمان اوس گوٚمُت شہوٗدی۔ کیٛاہ؟ شہوٗدیُک معنی گوٚو، یِتھ کٲٹھۍ کانٛہہ انسان پننیو چشمو کانٛہہ چیٖز وٕچھِ، ییٖژاہ تٔمِس پژھ گژھِ، تیٖژاہ پژھ تہٕ یقیٖن ٲس کٕمن؟ صحابہٕ صٲب۔ سیوٚدُے کتھا چھِ، یِمو پننیو چشمانہِ مُبارکو سۭتۍ وٕچھمُت آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، کہِ یہِ چھُ نبی، پانہٕ آسٮ۪کھ وٕچھمُت خوابس منٛز نہٕ، تِمن کوتاہ ایمان آسہِ مضبوٗط گوٚمُت، آسٮ۪کھ نہ؟ پانے وٕچھُکھ رسول پاک صلی اللہ علیہ وسلم۔ اکہِ دۄہ آو جوان اکھ در خدمت رسول اکرم صلی اللہ علیہ وسلم، سفید پلو چھِس لٲگِتھ، کرٛہُن مس چھُس، حسین و جمیل، یِہوٚے آو تہٕ بیوٗٹھ برونٛٹھ کنہِ، بالکل نزدیٖک رسول پاک صلی اللہ علیہ وسلم۔ سوالات کٔرِن، کیٛاہ؟ ایمان کیٛاہ حض گوٚو، اسلام کتھ حض ونان، احسان کیٛاہ حض گوٚو، قیامت کر حض یی، قیامتٕچ علامتہٕ فرمٲیتو حض۔ أمِس دِتُکھ سارنٕے سوالن جواب۔ یہِ جوان ووٚتھ تہٕ درٛاو۔ صحابہٕ صٲبن نہ سلام، نہ مصافحہ، نہ کِہیٖنۍ نہٕ۔ صرف ڈائریکٹ رسول اللہ صلی اللہ علیہ وسلم، تِمن سۭتۍ سلام کلام، بس درٛاو۔ ییٚلہِ یہِ دروازٕ نٮ۪بر درٛاو، یہِ شخص، فرموس، یا عمر، اتدری من السائل؟ یا عمر، کیٛاہ حضرت عمر فاروق تہِ اوس نا أتی مجلس منٛز؟ فرموس، اے عمر، کٔمۍ فرمووُس؟ رسول پاک صلی اللہ علیہ وسلم۔ فرموس، اے عمر، ژٕ زانہِ ہا نا یہِ سوال کرن وول کُس اوس؟ یُس یہِ سٲیِل آمُت اوس، یہِ زانہِ ہا نا؟ عرض کوٚرُن، اللہ و رسولہ اعلم۔ بہٕ نہ حض زانن نہٕ کینٛہہ، اللہ تبارک تعالیٰ زانہِ، بیٚیہِ زانن رسول اکرم صلی اللہ علیہ وسلم، یہِ کُس اوس، مےٚ چھَنہٕ پتہ کینٛہہ۔ فرموس، ہذا جبرائیل، ہذا۔ فرموس، اے عمر فاروق، یہِ اوسُے جبریل امین علیہ السلام، یہِ اوسُے جبریل امین۔ سبحان اللہ، یِمو جبریل امین علیہ السلام وُچھ انسٲنی شکلہِ منٛز، تِمن آسیا جبریلس پٮ۪ٹھ ایمان کِنہٕ نہٕ؟ نہ آسہِ کِنہٕ نہٕ؟ ہاں؟ أکِس صحابہٕ صٲبس آیہِ أکِس جنگس منٛز تیٖر آس، چشمہِ مُبارک آیہِ نٮ۪بر لاینہٕ۔ تٔمۍ أنۍ اتھس منٛز پنٕنۍ أچھ۔ کتھ منٛز؟ پتہٕ گوٚو رسول پاک صلی اللہ علیہ وسلم نِش، ییٚتٮ۪ن تِم تشریف فرما ٲسۍ، ہٲونکھ، دوٚپنکھ، یہِ حض چھِ مےٚ أچھ۔ تِمو فرموو، صبر کر، خداے دِیی اجر، جنت دِیی۔ عرض کوٚرُن، بہٕ حض چھُس انہوٗر، مےٚ یِن واریاہ مُشکلات، نکاح تہِ چھُم نہٕ کوٚرمُت کِہیٖنۍ۔ دستہِ مُبارکہٕ سۭتۍ تُجِکھ یہِ أچھ تھوٚد، یہِ تھٲوہس بیٚیہِ أتھۍ منٛز۔ کتھ منٛز؟ کتھ منٛز تھٲوہس؟ أتھۍ منٛز تھٲوہس بیٚیہِ بٔرِتھ، پٮ۪ٹھ ڈولہس دستہِ مُبارک۔ سیکنڈن منٛز، منٹن منٛز نہٕ کینٛہہ، سیکنڈن منٛز گٔے أچھ بیٚیہِ تِژھٕے یُس ٲس۔ پتہٕ چھُ کِتابن منٛز لیکھِتھ، وۄنۍ چھِنہ یِم زٕ أچھ۔ اکھ أچھ چھِ یہِ، یۄس نٮ۪بر درٛاے تہٕ پتہٕ بٔر یورٕ واپس رسول پاک صلی اللہ علیہ وسلم دستہِ مُبارکہٕ سۭتۍ۔ ییٚلہِ بُجرس منٛز ووت یہِ صحابہٕ صٲب، حضرت قتادہ رضی اللہ تعالیٰ عنہ، بیٚیِس أچھ آیس لایٹہِ فرق، مگر اتھ أچھ آیس نہٕ لایٹہِ فرق۔ یِمو یہِ وُچھمُت آسہِ پننیو چشمو، تِمن کوتاہ یقیٖن آسہِ گوٚمُت، یہِ چھُ خۄداے سُنٛد نبی صلی اللہ علیہ وسلم، گوٚمُت آسہِ کِنہٕ نہٕ؟ ہاں؟ یِہوٚے فرق چھِ۔ اکھ صحابہٕ صٲب سوٗزُکھ کامہِ، سُہ ییٚلہِ تورٕ واپس آو، سُہ اوس پکان لنگان لنگان، لوٚنگ لوٚنگ کران۔ فرمووُس، ژٕ کیٛازِ چھُکھ لنگان؟ عرض کوٚرُن، تۄہہِ اوسوٕ بہٕ کامہِ سوٗزمُت، مےٚ حض لوٚگ دب أکِس جایہِ انہِ گٹہِ منٛز اور أڈجہِ گٔے زٕز۔ کٔژ؟ زنگہِ ہِنٛدِ أڈجہِ کیٛاہ گٔے؟ تٔمۍ اوس دستار وولمُت عمامہ شریف تہٕ کوٚرنس گنٛڈ۔ کیٛاہ کوٚرنس؟ آو پتہٕ کِتھ پٲٹھۍ آو، واریاہ کال لوٚگُس پکان۔ چونکہ کامہِ کٔمۍ اوس سوٗزمُت؟ رسول پاک صلی اللہ علیہ وسلم۔ فرمووُس، مُژراو یہِ گنٛڈ اتھ۔ تٔمۍ اوس تام عارضی پٲٹھۍ گنٛڈ تھوٚمُت، پتہٕ گژھِ ہا واٹن وٲلِس نِش۔ دستہِ مُبارک ڈولہس۔ کیٛاہ؟ کتھ ڈولہس دستہِ مُبارک؟ منٹ نہٕ کینٛہہ، سیکنڈن منٛز۔ سیکنڈن منٛز گٔے یہِ زنٛگ بیٚیہِ تِژھٕے یُس یہِ ٲس۔ اتھ لوٚگ امے ساتہٕ واٹھ۔ أمِس صحابہٕ صٲبس کوتاہ یقیٖن آسہِ آمُت، یہِ چھُ خۄداے سُنٛد نبی؟ نہ آسہِ آمُت کِنہٕ نہٕ؟ یِمو یہِ وُچھ، تِمن کوتاہ آسہِ یقیٖن آمُت؟ آب مۄکلیو سورُے اکہِ دۄہ، سفرس منٛز ٲسۍ۔ ریگِستانٕے یوت چھُ، کۄلا وۄلا چھنہٕ کُنے۔ ییٚتہِ پٮ۪ٹھ اگر ورمُل گژھو، 50 کۄلہٕ یِن وتہِ، یِن نا؟ تمہِ کھۄتہٕ تہِ زیادٕ۔ مکہ شریف پٮ۪ٹھ اگر مدینہ طیبہ گژھو، 450 کلومیٹر، اکھ کۄل تہِ یی نہٕ وتہِ۔ کٔژ؟ دٔریاوچہِ چھَنہٕ، ریگِستان، کٔدٕل یِن واریاہ، کٔدٕل یِن، مگر آبا یی نہٕ کُنہِ۔ عرض کوٚرُکھ، تریشہِ سُمبتھ چھُنہٕ کِہیٖنۍ، وضوٗ چھَنہٕ کَتھَے۔ فرمووُکھ، آبہٕ مَشکہٕ أنِو تُہۍ، یِم تۄہہِ سۭتۍ چھِو، تِم چھِ ژھڑے۔ فرمووُکھ، تِم دٕنِو یَتھ بانَس منٛز۔ دٕنیکھ تِم بستہٕ، آبہٕ بستہٕ حض، یَتھ منٛز آب اوس آسان، آبہٕ مَشِک۔ اَڑیو منٛز روٗد تولہٕ، اَڑیو منٛز روٗد زٕ تولہٕ۔ یہِ سَمیو آبہٕ ڈۄڈ پاو سَمیو، اَڑٕ سیر سَمیو، بہرحال اَڑٕ سیر کوٗتاہ گوٚو؟ اَتھ منٛز ترٛوو پَنُن دَچھنہِ مُبارک رسول پاک صلی اللہ علیہ وسلم۔ یِتھ کٲٹھۍ ترٛووُکھ کَتھ منٛز؟ نلکہٕ گٔے جٲری، کیٛاہ گٔے؟ بانہٕ آو بٔرِتھ۔ لۄکٕٹۍ بانہٕ أنِکھ، تِمو منٛز کوٚڑُکھ اَمہِ بَڑِ بانہٕ منٛز تہٕ بوٚرُکھ بَستَن۔ کیٛاہ بوٚرُکھ؟ بوٚرُکھ تمام بانَن۔ پانَس چوکھ، جانور چانٲیِکھ اور وضوٗ بنووُکھ سورُے تمام۔ یہِ کَتہِ درٛاو یہِ آب؟ دَچھنہِ مُبارکہٕ منٛز۔ کَمہِ منٛز؟ کِتابَن منٛز چھُ لیکھِتھ، کائناتَس منٛز چھُ ساروی کھۄتہٕ بہتریٖن آب زمزم۔ کیٛاہ؟ تَمہِ کھۄتہٕ بہتریٖن آب چھُ یِہوٚے یُس دَچھنہِ مُبارکہٕ منٛز درٛاو۔ وَأَنْبَعَتَ مِنْ أَصَابِعِهِ مَاءً زُلَالًا۔ حضرت پیرانِ پیر شیخ عبدالقادر جیلانی رحمۃ اللہ فرماوان، اے پروردگار، ژٕ چھُکھ سُہ قدرت وول رب، ژےٚ کوٚڑُتھ جٲری آب از دَچھنہِ مُبارکہِ رسول اکرم صلی اللہ علیہ وسلم، وَأَنْبَعَتَ مِنْ أَصَابِعِهِ مَاءً زُلَالًا۔ ماء زلال چھُنہ آبِ زلال۔ یِمو یہِ وُچھمُت آسہِ، تِمن کوتاہ یقیٖن آسہِ آمُت، یہِ چھُ خۄداے سُنٛد نبی۔ آسہِ کھا کِنہٕ نہٕ؟ أکِس صاحب صٲبس فرمووُکھ، چون مکان وُچھ مےٚ جنتس منٛز۔ کتہِ؟ خوابس منٛز نہ حض۔ ییٚلہِ حضوٗرِ پاک صلی اللہ علیہ وسلم تشریٖف نیوٗ، یِمن کوتاہ یقیٖن آسہِ ہے گوٚمُت۔ دوستو، توے توٚر تِمن فِکرِ کہِ دُنیا چھُ عارضی۔ کیٛاہ چھُ؟ یہِ چھُ کٔژن تام دۄہن ہُنٛد۔ زندگی تہِ عارضی، دُنیا تہِ عارضی۔ اصل یُس عالم یی نا، یُس نہٕ زانٛہہ ختم گژھِ ابداً ابدا، سُہ گوٚو عالمِ آخرت، سُہ گوٚو عالمِ۔ تہٕ سون سفر گوٚو شروٗع عالمِ ارواح پٮ۪ٹھ۔ کتہِ؟ آ، ذکرت النار۔ حضرت، جزاکم اللہ۔ حضرت عائشہ صدیقن کوٚر عرض، حضرت، مےٚ پیوٚو دوزخُک نار یاد۔ پتہٕ کوٚرُن عرض، حضرت، تۄہہِ پیٚیوا پنُن عیال تتہِ یاد؟ کتہِ؟ محشر کِس؟ فرموس عائشہ، ترٛےٚ موقعہٕ چھِ تِم، ییٚمہِ ساتہٕ کٲنٛسہِ کانٛہہ یاد پیٚیہِ نہٕ۔ یہِ فرموس نہٕ یا نہ، فرموس ترٛےٚ موقعہٕ چھِ تِم، صرف آسہِ نفسی نفسی۔ کیٛاہ؟ میون جان، میون جان، میون زُو، میون زُو۔ نہ پیٚیہِ مول یاد، نہ پیٚیہِ موج یاد۔ کُس کوٚت گوٚو؟ نہ، صرف پنُن۔ بس، ییٚلہِ پُلہِ صراطس تارن، کتھ؟ تٔرِو پُلہِ صراطس۔ پُلہِ صراط کوتاہ بوٚڑ چھُ؟ فرموو، 1500 ؤری لگٮ۪س ترنس۔ کوتاہ؟ یہِ دُنیاہٕچ زندگی آسہِ ختم گٔمٕژ، مۄکلے دُنیاہٕچ زندگی۔ 1500 ؤری، تتہِ تریو کۄٹھیو سۭتۍ۔ تتہِ تارٮ۪س روح اپور۔ کُس؟ کُس تارٮ۪س؟ مگر تُہُنٛدُے روح ترِ اپور، ییٚمِس طاقت آسہِ۔ سُہ تُلہِ جسمس تھوٚد۔ ہوٲیی جہاز چھُنہ سوارِ تُلان؟ 500 سوارِ تہِ چھُ تُلان۔ تلہٕ کیٛاہ چھُ آسان؟ سمندر، پہاڑ، کُلۍ، مکانات، بازر، خبر کیٛاہ تہِ۔ چھُنہ؟ ییٚمہِ ایئرپورٹ پٮ۪ٹھ ووت تہٕ کوٚت؟ ہۄتھ ایئرپورٹس پٮ۪ٹھ، یوٚت تٔمِس گژھُن آسہِ۔ اگر تٔمِس پیٹرول وتے مۄکلیو آسمانس پٮ۪ٹھٕے، فضاہس منٛزٕے، سُہ واتیا تور؟ سُہ کوٚت گژھِ؟ ہے، کوٚت حض گژھِ؟ پتہٕ کیٛاہ گژھٮ۪س؟ کُس کُس دزِ؟ جہازٕے یوت کِنہٕ انسان تہِ؟ انسان تہِ تہٕ جہاز تہِ۔ کتھ آسہِ آمٕژ سمجھ؟ نہ حض، تُہۍ چھِو گاٹٕلۍ، الحمدللہ رب العالمین۔ دوستو، تی کیٛاہ حض گژھِ روحن تتہِ؟ کیٛاہ گژھِ؟ آ، روحس تہٕ جسمس گژھِ یِہوٚے۔ ییٚمِس روحس کمزوری آسہِ، سُہ ہیٚکہِ نہٕ وٕڑو کٔرِتھ۔ اگر کرِ تہِ، سُہ پیٚیہِ اَڑوَتے۔ کتہِ پیٚیہِ؟ توے کیٛاہ ووٚن روحن تٔمِس، دوٚپنس، لعنت پیٚیہِ نے۔ پنُن پان تہِ لوگُتھ تاونس، بہٕ تہِ لوگتھس۔ کیٛازِ روحس آسہِ نہٕ قوت کِہیٖنۍ، سُہ ہیٚکہِ نہٕ تٔمِس تُلِتھ کِہیٖنۍ۔ جسمٕچ چھِ ضروٗرت، امیُک حق چھِ أسۍ ادا کران 100 فیٖصدی، باقی تمہِ علاوٕ۔ روحُک چھُ حق، أمِس گژھو نہٕ ظُلُم کرٕنۍ أسۍ کینٛہہ تہِ۔ روحُک چھُ حق۔ اور یہِ ساتھ چھُ ابداً ابدا۔ کِتابن منٛز چھُ لیکھِتھ، دۄیو طبقو چھُ دیُتمُت روحس ساتھ کٲمِل درجُک۔ کٕمو؟ انبیاء، اولیاء۔ انبیاء، یِمو دیُت ساتھ کٔمِس؟ سُہ کیٛاہ گوٚو؟ پنُن حق تہِ دِتُکھ تٔمِسٕے۔ 6 گٲنٛٹہٕ چھُ اِنسانَس شۄنٛگُن۔ کٔژ؟ کُنہِ کِتابہِ منٛز چھُنہٕ لیکھِتھ کہِ کانٛہہ ؤلی خۄدا چھُ 6 گٲنٛٹہٕ شۄنٛگمُت مُسلسل۔ نہ، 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 کُنہِ جایہِ چھُنہٕ لیکھتٕے، کٲنٛسہِ بُزرگَس مُتعلِق تہِ ؤنِو۔ کیٛازِ؟ یُس تہِ ؤلی خۄدا اوس، سُہ اوس تہجدُک پابنٛد۔ کیٛاہ؟ کانٛہہ اوس شۄنٛگان 1 گٲنٛٹہٕ، کانٛہہ 2 گٲنٛٹہٕ۔ حضرت امام ابو حنیفہ رحمۃ اللہ مُتعلِق چھُ لیکھِتھ، تِم ٲسۍ دۄہلہِ کران قیلولہ۔ کیٛاہ؟ دۄہلہِ کیٛاہ ٲسۍ کران؟ پتہٕ ٲسۍ آسان عبادتس منٛز۔ یِتھے کٲٹھۍ اولیاء کرامن۔ خود رسول پاک صلی اللہ علیہ وسلم، کُنے جایہِ چھُنہٕ لیکھِتھ کہِ تِمو چھُ خۄفتن پتہٕ آرام کوٚرمُت، پتہٕ ؤتھۍ فجر نمازِ۔ یا ایھا المزمل قم اللیل الا قلیلا نصفہ او انقص منہ قلیلا۔ جسمس چھِ کھٮ۪نٕچ ضروٗرت، کیٛاہ چھَنا ضروٗرت؟ وٕچھِو، أسۍ کوتاہ چھِ کھٮ۪وان۔ اگر سُل ژیر گژھِ کھٮ۪نس، توتہِ ترٛاوو نہٕ کینٛہہ۔ بہٕ اوسُس أکِس جایہِ آز سفرس منٛز دوٗر، بتہٕ روٗد کھٮ۪نَے، مگر توتہِ چھوٚڑ نہٕ، 3:30 کٔرٕس قضا۔ کیٛاہ کوٚرُس؟ گوٚو، أسۍ چھِنہٕ جسمس فاقہٕ دِوان، نہ، توتہِ مےٚ قضا کر۔ کیٛاہ؟ مگر کُنے جایہِ چھُنہٕ لیکھِتھ کہِ یتھ أسۍ پیٹ بھر کے ونو۔ کیٛاہ؟ زانٛہہ کیٛاہ چھُ پوٗرٕ زندگی منٛز تناول فرمومُت رسول تاجدار صلی اللہ علیہ وسلم؟ زیتون کا تیل، کیٛاہ؟ سوکھی روٹی، کیٛاہ؟ یہِ اوس غذا رسول پاک صلی اللہ علیہ وسلم۔ جو کی روٹی، کیٛاہ؟ گوٚو، یوٗتاہ اِنسانَس شۄنٛگُن پَزِ، مگر سُہ آرام نہٕ کِہیٖنۍ تہِ۔ یوٗتاہ اِنسانَس کھٮ۪نٕچ ضروٗرت، سُہ نہٕ برابر کینٛہہ۔ وۄنۍ چھُ لباس، کیٛاہ چھُ؟ اَسہِ چھُ آسان گبہٕ، ڈنلوپ، 2 مٹرس تلہٕ۔ رِوایتن منٛز چھُ أکۍ صاحب صٲبن کریو عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض بناوٕ ہا گبہٕ تُہنٛدِ خٲطرٕ۔ کیٛاہ؟ فرموس، ما لی وللدنیا۔ کیٛاہ؟ فرموس، اے جابر، مےٚ کیٛاہ کرُن دُنیہکِس ٹھاٹھس تہٕ باٹھس؟ ما انا والدنیا الا کراکب استظل تحت الشجرة ثم راح وترکها۔ فرموس، بہٕ چھُسے نہٕ ییٚتیُک۔ کیٛاہ؟ یہِ کوٚرمُت کٲشُر ترجمہٕ۔ بہٕ چھُسے نہٕ ییٚتیُک۔ کتیُک؟ ییٚمہِ، نہ، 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 نہ۔ مےٚ چھُ بیٚیِس جایہِ گژھُن۔ سانہِ روحُک سفر گوٚو شروٗع عالمِ ارواح پٮ۪ٹھ۔ کتہِ؟ پتہٕ آیہِ ماجہِ ہٕنٛدِس شِکمس منٛز، پتہٕ آیہِ یتھ دُنیاہس منٛز۔ دوستو، قسم پروردگار سُنٛد، سفر گژھِ نہٕ ختم وُنہِ۔ امہِ پتہٕ گژھو أسۍ برزخس منٛز۔ کتھ منٛز؟ قبر، برزخ۔ ساسہٕ بٔدین ؤرین برزخس منٛز۔ تمہِ پتہٕ آسہِ عالمِ محشر۔ کیٛاہ آسہِ؟ روزِ محشر۔ تمہِ پتہٕ آسن کم کم منازل۔ ٲخری سفر یُس ختم گژھِ نہٕ ٲخری، سُہ آسہِ یا جنت یا جہنم۔ یا جنت یا تہِ آسہِ سُہ مہمان خانہٕ رۄبہٕ سُنٛد، یا تہِ آسہِ جیل خانہٕ رۄبہٕ سُنٛد۔ تتٮ۪ن گژھِ سفر ختم۔ معلوم سپدیو کہِ سون سفر چھُنہٕ ییٚتہِ ختم گژھان۔ فرموس، اے جابر، بہٕ آس اکہِ عالمہٕ پٮ۪ٹھ، مےٚ چھُے گژھُن بیٚیِس عالمس۔ میٲنۍ مثال چھے تٔمِس سوار سٕنٛز مثال، یُس گُرِس پٮ۪ٹھ سوار اوس، اوٗنٹس پٮ۪ٹھ سوار اوس۔ سُہ اوس پکان منزلس کُن۔ کُکُن؟ وتہِ آو تٔمِس کُل، شِہِلۍ کُل۔ کیٛاہ؟ ییٚتٮ۪تھ لُکھ شہجار ٲسۍ کران، سُہ صاحب بیوٗٹھ شِہِلۍ کُلِس تل، ثم راح۔ پہرس کھنڈس کوٚرُن تتہِ شہجار ہیوٗ، تھکانہ کٔڑٕن، تمہِ پتہٕ ووٚتھ تہٕ درٛاو۔ وترکها، کُل تھوٚوُن تٔتھی، کُل تھوٚوُن۔ فرموس، أسۍ آے اکہِ عالم پٮ۪ٹھٕ، اَسہِ چھُے نیرُن دٔستی بیٚیِس عالمس کُنتھ۔ دوستو، تمہِ ساتہٕ پیٚیہِ ضروٗرت پُلہِ صراطس ییٚلہِ ترُن آسہِ۔ کم کم بادشاہ پٮ۪ن پتھر، کم کم وزیر پٮ۪ن پتھر، کم کم قارون پٮ۪ن پتھر، کم کم نمرود پٮ۪ن پتھر، کم کم شداد پٮ۪ن، کم کم پننِس پانس قسمت وٲلۍ تہٕ گاٹٕلۍ ونن وٲلۍ پٮ۪ن پتھر، کیازِ روحس آسہِ نہٕ طاقت کینٛہہ۔ ڈاکٹر اقبال صٲبن فرمایو أتھۍ، اے طائرِ لاہوتی، اے طائرِ، اس رزق سے موت اچھی، جس رزق سے آتی ہو پرواز میں کوتاہی۔ نہ ژےٚ چھِ پرواز کرُن، ژٕ پیٚکھ جایہِ جایہِ پتھر۔ نہ پیٹرولٕے نہ چھُے، پیٹرول چھُے مۄکلیومُت۔ دوستو، وۄنۍ چھُ اَسہِ کرُن أزکہِ پٮ۪ٹھ یہِ ارادٕ کہِ روحُک حق کرہن بہٕ ضایع، أہنٛز چھِ مےٚ ضروٗرت۔ صُبحٲے گژھو واک کرنہِ، گژھُن گژھِ، پرواے چھُنہٕ کینٛہہ، مگر واکس منٛز پرو أسۍ سورہ یاسین اگر یاد چھُ، اوراد فتحیہ اگر یاد چھُ۔ اگر نہ چھُ سورہ یاسین یاد، نہ چھُ اوراد شریف یاد، ترٛیٚیِم کلمہٕ تہِ چھُ یاد، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ درود شریف چھُ یاد، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ روحس سۭتۍ گژھن کتھٕ کرنہِ، بوزنہٕ ما چھِ یِوان؟ کروس یِتھے کٲٹھۍ کتھا۔ دپس، او روحو، مےٚ نہ حظ چھُکھ ژٕ مٔشِتھ گوٚمُت کینٛہہ۔ کیٛاہ؟ دِ نظر، بہٕ چھُسے وٕنکیٚس واک کران، مگر درود شریف چھُس پران، ییٚمہِ سۭتۍ ژےٚ غذا میلی۔ ترٛیٚیِم کلمہٕ چھُس پران، ییٚمہِ سۭتۍ ژےٚ غذا میلی۔ استغفار چھُس پران، ییٚمہِ سۭتۍ ژےٚ غذا میلی۔ اور ییٚلہِ بتہٕ لاگو کھیوٚن، کیٛاہ؟ اکھ مِنٹ تُلُن سبحان اللہ، بیٛاکھ مِنٹ تُلُن الحمدللہ، بیٛاکھ مِنٹ تُلُن اللہ اکبر، شروع کوٚرُن بسم اللہ وعلی برکت اللہ۔ دوستو، بتہٕ گوٚو سانہِ جسمُک غذا، اور سبحان اللہ تہٕ الحمدللہ، اللہ اکبر، یہِ گوٚو کمیُک؟ روحُک غذا۔ مشائخو فرمووُس دست با کار۔ کیٛاہ؟ دست کیٛاہ گوٚو؟ اتھٕ حظ، فارسی لفظ۔ کار کیٛاہ گٔے؟ کٲم۔ دست با کار، دل با یار۔ دل با، پنُن دل تھاو یارس کُن، تُہُنٛد اللہ اللہ کر۔ اکھ بزرگ اوس فرمان، اللہ اللہ ہے تو گویا جان ہے، اللہ اللہ ہے تو گویا، ورنہ یارو جان بھی بے جان ہے۔ یہِ اوس قاری صٲب پران ترنمس منٛز، قاری امیر حسن صٲب رحمۃ اللہ۔ یہِ شعر تھاوو أسۍ یاد، اللہ اللہ ہے تو گویا جان ہے، اللہ اللہ ہے تو گویا، ورنہ یارو جان بھی بے جان ہے۔ تیٚلہِ چھُنہٕ یتھ قۭمتھا۔ اور پروردگار چھُ سانٮ۪ن عملن وٕچھان، کتھ؟ سٲنِس دِلس وٕچھان، سانٮ۪ن نیتن تہٕ اعمالن وٕچھان، تِہنٛدۍ اعمال کِتھۍ چھِ۔ ان اللہ لا ینظر الی صورکم ولا الی اجسامکم۔ پروردگار چھُنہٕ تُہنٛدِس رنگ روٗپس وٕچھان، تُہنٛدِس ڈیل ڈولس چھُنہٕ وٕچھان سُہ کینٛہہ، سُہ چھُ وٕچھان تُہنٛدٮ۪ن اعمالن۔ تُہنٛدۍ اعمال کِتھۍ چھِ، تُہنٛدِس دِلس اتھ منٛز رونق کۭژاہ چھِ، تُہنٛدِس دِلس اتھ منٛز محبت پروردگار کوتاہ چھُ، محبت رسول اکرم صلی اللہ علیہ وسلم کوتاہ چھُ، اتھ منٛز رحم کوتاہ چھُ، اتھ منٛز مخلوقس سۭتۍ، رشتہٕ دار باقین سۭتۍ کیُتھ جذبہٕ چھُ۔ دوستو، یُس یہِ روحٲنی دُنیا چھُ، کیٛاہ؟ امیُک پتہ ووٚن انبیاء علیہم الصلوۃ والسلامو۔ کٕمو؟ بالخصوص حضرت رسول اللہ صلی اللہ علیہ وسلم۔ سوال آو کرنہٕ، یسألونک عن الروح، قل الروح من امر ربی وما اوتیتم من العلم الا قلیلا۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حظ چھُو روحس متعلق پرژھان لُکھ، کتھ متعلق؟ تۄہہِ فرمووُکھ، روح گوٚو عالمِ امرُک چیٖز، من امر ربی وما اوتیتم من العلم الا قلیلا۔ دُنیہکیو لوٗکو، تۄہہِ کوتاہ علمٕے آوٕ دِنہٕ الا قلیلا، تۄہہِ پیوٗنٛتہ اکھ، تۄہہِ نا تَریو روحٕچ فکر، روحٕچ حقیٖقت پتہ۔ دوستو، یُس یہِ تعلیٖم تعلُم چھُ، پرنا پڑھانا چھُ، علمِ دیٖن چھُ، شریعت چھُ، سنت چھُ، یہِ چھُ سورُے روحٲنی تربیت خٲطرٕ۔ کمہِ خٲطرٕ؟ ٲخری کلام بڑٕ گہرٲیی سان بوزُن۔ انسانس منٛز گژھِ تبدیلی یِنۍ۔ کیٛاہ یِنۍ کیٛاہ، بلکہِ انٕنۍ چھِ تبدیلی پانس منٛز۔ یہِ از برونٛٹھ 10 ؤری اوس، تہِ گژھِ نہٕ از آسُن کینٛہہ۔ یہِ از برونٛٹھ 5 ؤری اوس، تہِ گژھِ نہٕ از آسُن کینٛہہ۔ أمِس گژھِ یِنۍ فرق۔ عملی اعتبار، کردار اعتبار، سونچ سمجھ اعتبار۔ بلکہِ بُزرگو چھُ لیوٚکھمُت، یُتھ ژےٚ راتھ دۄہ گُزورُتھ، یُتھ نہٕ تیُتھُے أزیُک دۄہ گُزارٮ۪کھ۔ أزیُک دۄہ گُزٲرۍ زِ رات کہِ دۄہ کھۄتہٕ بہتریٖن، تیٚلہِ یِکھ ماننہٕ ترقی چھُکھ کران ژٕ، پرموشن چھے، کیٛاہ چھے؟ یہِ تہٕ پتھٕے گژھٮ۪کھ ژٕ۔ پتہٕ چھُ کِتابن منٛز لیکھِتھ، بُزرگو مثال دِژمٕژ، گُپُن چھُ آسان لۄکچارس منٛز تہِ گُپنُے، جوٲنی منٛز تہِ گُپنُے، ییٚلہِ بُڈٕ گوٚو تہِ گُپنُے، زاو تہِ گُپنُے، موٗد تہِ گُپنُے۔ سُہ چھُ دٔرِندٕ۔ کیٛاہ؟ زاو تہِ دٔرِندٕ، زِندٕ تہِ روٗد دٔرِندَے تہٕ موٗد تہِ دٔرِندَے۔ خر چھُ، سُہ اوس تَمہِ دۄہ تہِ خرٕے، پتہٕ تہِ اوس خرٕے، نہ موٗد تَمہِ دۄہ تہِ خرٕے۔ فرمووُکھ، یُس انسان پانس اندر تبدیلی انہِ نہٕ کِہیٖنۍ، ایمان اعتبار، اعمال اعتبار، کردار اعتبار، اخلاق اعتبار، وۄتھنہٕ اعتبار، بیٚہنہٕ اعتبار، دینی اعتبار، کانٛہہ چینج آیہِ نہٕ تٔمِس۔ یُس سُہ تَمہِ دۄہ اوس از برونٛٹھ 50 ؤری، تی چھُ از تہِ، تی چھُ۔ پتہٕ ییٚلہِ 10 ؤری ٲسۍ، بیٚیہِ کٔژ ؤری چھِس، 5 ؤری تہِ، پتہٕ اوس تی۔ زاو تہِ تیُتھُے تہٕ موٗد تہِ تیُتھُے۔ فرمووُکھ، یہِ چھُ ہۄتھ کیٹگری سۭتۍ۔ کتھ سۭتۍ؟ اولئک کالانعام۔ یہِ چھُ اللہ تعالیٰ فرمان۔ فرمان، یِم تہِ گٔے چاروٲیی، یِم تہِ گٔے، بل ہم اضل، بلکہِ تِہنٛدِ کھۄتہٕ بدتر، تِہنٛدِ کھۄتہٕ۔ کیٛازِ؟ أمِس منٛز آیہِ نہٕ کانٛہہ تبدیٖلی کینٛہہ تہِ۔ تبدیٖلی ٲس آمٕژ صحابہ کرامن۔ اللہ اکبر۔ اَسہِ چھُ جوان وَنان، ہے، گۄناہ چھُنہٕ تھپھٕے تُلان۔ کیٛاہ؟ اکھ جوان اوس جوان، وۄنۍ اسلام اوسُے نہٕ تَمہِ ساتہٕ۔ تٔمِس اوس الیک سلیک کس تام وۄپر لڑکی سۭتۍ۔ تٔمۍ پوٚر کلمہٕ صاحب صٲبُن، سُہ گوٚو مدینہ طیبہ۔ کوٚت گوٚو؟ پتہٕ آو اَکہِ دۄہ سُہ مکہ شریف، کیٛاہ تام کٲم ٲسٕس۔ اچانک گوٚو ملاقات تٔمِس سۭتۍ، اچانک پیٚیہِ تٔمِس کُن نظر، ہُمِس تہِ پیٚیہِ نظر۔ کٔمِس کُن؟ لڑکی پیٚیہِ أمِس کُن۔ أمِس تہِ وٕچھ، یہِ چھِ فلٲنۍ لڑکی، بس أمۍ تھٲے چشمہٕ بۄن کُن۔ کیٛاہ؟ چشمہٕ مبارک کیٛاہ؟ سۄ آیہِ نزدیٖک، چھَس خٲر پٲٹھۍ پرٛژھان وغیرہ، کیٛاہ کیٛاہ دٔلیٖل، یہِ چھُنہٕ تُلان سرِ مُبارکٕے تھوٚد۔ تٔمۍ دوٚپُس، ہے مرثد، ہتا ژٕ چھُکھ بدلیومُت، کم از کم مےٚ کُن ترٛاو نظرا، معشوقے چھَس۔ یہِ چھُس وَنان اورٕ واپس، دوٚپنَس، نامحرمس کُن وٕچھُن چھُ حرام۔ کیٛاہ؟ کیٛاہ چھُ وٕچھُن؟ نہ، بدلیومُت کوتاہ چھُ؟ نامحرمس کُن چھُ۔ تٔمۍ دِژٕس گۄنہٕچ دعوت۔ دوٚپنَس، گۄناہ چھُ حرام کوٚرمُت پروردگارن۔ گۄناہ چھُ حرام کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوستو، ووٚتھ تہٕ درٛاو۔ تِم ٲسۍ گژھان حٲران، یِم چھا اِنسان کِنہٕ ملٲیِک چھِ؟ حضرت عدی ابن حاتم فرمان رضی اللہ تعالیٰ عنہ، بہٕ ہسا اوسُس در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ بۄچھِ ہوتا اکھ ژاو، تٔمۍ دوٚپ، بۄچھِ، بہٕ حض چھُس بۄچھِ مورمُت۔ یہِ تہِ بیوٗٹھ۔ پٔہر کھنٛڈ گوٚو تہٕ بیٛاکھ نفر آو۔ دوٚپُن، بہٕ حض روٚٹُس ڈاکوٗ، تِمو نیوٗ مےٚ سورُے چھیٖنِتھ۔ یہِ تہِ بیوٗٹھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو حضرت عدیس، فرموس، اے عدی، ان طال عمرک، اگر پروردگارن ژےٚ زیٖٹھ عمر دِژٕے، أکِس خاتوٗن سۭتۍ گژھی ژےٚ ملاقات۔ سۄ یی عراق پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ کُنی زٔنۍ آسہِ، تٔمِس آسہِ گژھُن خانہ کعبہٕ۔ کوٚت؟ تٔمِس سۭتۍ کرٮ۪کھ ژٕ ملاقات۔ پرٛژھنس آسہِ نہٕ تٔمِس کٕہٕنۍ۔ لوٗٹھ ووٗٹھ کرِ نہٕ تٔمِس۔ مےٚ آو دِلس منٛز خیال، امے ساتہٕ اما سانہِ قبیٖلٕکۍ ڈاکوٗ کوٚت گژھن؟ تِم چھٔڑۍ نا تٔمِس خاتوٗنہِ، تِم نِنہ تٔمِس چھیٖنِتھ سورُے۔ نہ حض، أمِس نفرس اوسُکھ نا لوٗٹھ کوٚرمُت۔ کٔمِس؟ یُس امے ساتہٕ آو، دوٚپُن، ہے، مےٚ نیوٗکھ سورُے سامان تھپہِ تہٕ پتہٕ آو ودان ودان بیوٗٹھ أتی۔ گۄڈٕ آو اکھ بۄچھِ، پتہٕ آو یہِ بیٛاکھ نفر۔ چلو، آیہِ گٔے کتھ۔ حضرت عدی فرماوان، آنکھوں دیکھا واقعہ، واریاہ ؤری گٔے، مےٚ وٕچھ اکھ خاتوٗن پکان اورٕ سواری پٮ۪ٹھ۔ یہِ چھُنہٕ مےٚ یاد اوٗنٹ ووٚن نا کِنہٕ گوڑا ووٚنُن، بہرحال سُہ ہسا وٕچھ مےٚ سواری پٮ۪ٹھ۔ مےٚ دوٚپ، افسوس، کۄس تام دٮ۪دٕ صٲبہ چھِ، أمِس چھُ پنُن قٲفلہٕ گوٚمُت ژھٮ۪نہٕ، کُنی زٔنۍ لگہِ بِچٲر دکہٕ دولن۔ بہٕ گوس نزدیٖک، مےٚ کوٚر أمِس سۭتۍ الیک سلیک۔ مےٚ دوٚپُس، دٮ۪دٕ صٲب، ژےٚ کتہِ قٲفلہٕ کتہِ، کُنی زٔنۍ کیٛازِ؟ ژٕ ما چھَکھ ژھٮ۪نہٕ گٔمٕژ؟ دَپان، نا گوٚبرا، ژھٮ۪نہٕ نا چھَس گٔمٕژ۔ دوٚپنَس، سۭتۍ کُس چھُے؟ دوٚپنَس، سۭتۍ چھُم وحدہ لا شریٖک۔ کُس؟ دوٚپنَس، آیَکھ کَتہِ پٮ۪ٹھ؟ دوٚپنَس، عراق پٮ۪ٹھ۔ کَتہِ پٮ۪ٹھ؟ تَتہِ کَتہِ چھَکھ روزان؟ دوٚپُن، بہٕ پرٛژھہَس، کَتہِ چھِ روزان؟ دوٚپنَس، بہٕ چھَس روزان ہیرا، مقامِ ہیرا۔ کیٛازِ؟ نبی کریم صلی اللہ علیہ وسلم فرمو سۄ یی ہیرا پٮ۪ٹھ۔ کَتہِ پٮ۪ٹھ؟ مقامِ ہیرا۔ دوٚپنَس، گژھُن کوٚت چھُے؟ دوٚپنَس، خانہ کعبہٕ۔ کوٚت؟ مےٚ پیوٚو یاد، آ، صدق رسول اللہ صلی اللہ علیہ وسلم۔ پوٚز فرمایو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ سۄے خاتوٗن، ییٚمِس متعلق تِمو مےٚ پیشن گویی فرمٲو۔ وۄنۍ چھُ سوال، ڈاکوٗ کوٚت گٔے؟ تِم گٔژھۍ أمِس چھِنٕنۍ سورُے۔ جوان پارٹی، یِم ٲسۍ بستی نیٚبرٕ کنہِ بیٚہوان، آبہٕ مشکہٕ ہٮ۪تھ، کیٛاہ؟ ژۄچہِ ہٮ۪تھ، باقٕے چیٖز ہٮ۪تھ، انتظارس۔ اورٕ اوس یِوان قٲفلہٕ، یِم ٲسۍ کھڑا گژھان، سلام علیکم۔ یِم ٲسۍ یِمن اکرام کران، احترام کران، دپان، ییٚتٮ۪ن تھٲیِو تشریٖف، ترٛیش چیٚیِو۔ یِہنٛدٮ۪ن اوٗنٹن ٲسۍ ترٛیش دِوان، یِہنٛدٮ۪ن گُرٮ۪ن ٲسۍ ترٛیش دِوان، یِمن ٲسۍ ترٛیش دِوان، چاناوان۔ کانٛہہ جان پہچان نہٕ کِہیٖنۍ، کانٛہہ رشتہٕ دٲری نہٕ کینٛہہ، کانٛہہ دوستان نہٕ، بالکل اجنبی۔ ہُم ٲسۍ حٲران گژھان قٲفلہٕ وٲلۍ، یِم ٲسۍ دپان، پروردگارا، یہِ کۄس ملٲیِک جماعتھا چھِ؟ یِم ٲسۍ جوانن پرٛژھان، ہتو جوانو، تُہۍ کتِکۍ چھِو؟ تُہۍ چھِو اَسہِ ترٛیش چاناوان، اکرام کران، احترام کران، ان لوڈ تہِ کٔرِکھ یِم گُرۍ پانے، پتہٕ ییٚلہِ نیرُن اوسُکھ تہٕ پتہٕ ٲسِکھ دپان، أسۍ حض کرو پانے، تھاوان یِمن گُنہٕ وُنہٕ گٔنڈِتھ وغیرہ، ہُہ یہِ، ہے مۄٹھ ماز دِمو، ہے بُزرگا تھوٚکمُت حض آسٮ۪کھ، کٔتِم علاوٕ وٲلۍ چھِنہ پتہٕ ووٚنمُت، ییٚلہِ کانٛہہ جماعتس منٛز گژھُن، بڑٕ احترام اکرام کران۔ یِم ٲسۍ دپان قٲفلہٕ وٲلۍ یِمن، ہتو گوٚبرو، تُہۍ کتِکۍ چھِو؟ کیٛاہ؟ أسۍ حض چھِ ییٚتکی، أسۍ چھِ ییٚمے بستی ہِنٛدۍ۔ قٲفلہٕ وٲلۍ ٲسِکھ دپان، اتہِ ٲسۍ ڈاکوٗ روزان۔ کٕم؟ لُٹیرے۔ یِم لوٗٹھ ٲسۍ کران، ڈاکہٕ ٲسۍ تراوان، قتل و غارت گری ٲسۍ کران۔ تِم کوٚت گٔے؟ یِم ٲسۍ کلہٕ ژھٕنان بۄن کُن، دپان، تِم حض چھِ أسی۔ کیٛاہ؟ تِم چھِ؟ نہ، کتھ آیا سمجھ کِنہٕ؟ یِم کٕم ٲسۍ ونان؟ تِم حض چھِ أسی۔ تِم چھِ؟ ہُم ٲسِکھ دپان، تِم چھِوا تُہی؟ یِم لوٗٹھ ٲسۍ کران؟ اہن حض۔ تُہۍ کِتھ کٲٹھۍ بدلیوٕ؟ یِم ٲسِکھ جواب ونان کہِ أسۍ ٲسۍ تِمے، یہِ تۄہہِ پتہ چھو۔ لوٗٹھ کرن وٲلۍ، قتل کرن وٲلۍ، بدتمیزی کرن وٲلۍ، چھینا جھپٹی کرن وٲلۍ، کٲفرن ستاون وٲلۍ۔ اسہِ کُن سوٗز پروردگارن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمی ووٚن اسہِ پتہ پروردگار سُنٛد۔ تِموٕے فرموو، تُہۍ کمہِ خٲطرٕ چھِو دُنیاہس آمٕتۍ؟ دُنیا گژھِ اکہِ دۄہ ختم، نوٚو عالم یی برونٛٹھ کُن۔ یِمن تۄہہِ ظُلم چھُو کوٚرمُت، تِمن ہیٚیِو کیٛاہ؟ معٲفی۔ أسۍ چھِ معٲفی تلٲفی کرنہٕ خٲطرٕ۔ اسہِ ما سمکھِ کانٛہہ نفرا ییٚمِس اسہِ چپاتھ لگٲومٕژ آسہِ؟ اسہِ ما سمکھِ کانٛہہ نفرا ییٚمِس اسہِ کُنہِ ساتہٕ کانٛہہ چیٖز ژھیوٚنمُت آسہِ؟ أسۍ چھِ پرٛانٮ۪ن گۄناہن توبہٕ کران۔ توبہٕ اوسُکھ کوٚرمُت۔ دوستو، یہِ گٔے تبدیٖلی۔ یہِ کیٛاہ گٔے؟ ٲخری کلام۔ دُنیاہس فرموو اللہ تعالیٰ ہن متاع الغرور۔ کیٛاہ؟ دھوکُک سامان۔ کیٛاہ؟ اگر کٲنٛسہِ اِنسانس دھوکُک سامان آسہِ، سُہ ما چھُ پتہٕ لگان تٔمِس کُنی؟ سٲرسٕے دُنیاہس فرموو اللہ تعالیٰ ہن دھوکہٕ۔ کیٛاہ؟ تُہۍ دٔپِو، ہتا حظ دھوکہٕ؟ مےٚ چھُ مکان بنوومُت ترٛےٚ پوہر تہٕ یہِ کتہِ چھُ دھوکہٕ؟ مےٚ چھُ کمپلیکس بنوومُت، کرایس پٮ۪ٹھ چھُما یا پنُن مال چھُما، یہِ کتہِ چھُ دھوکہٕ؟ مےٚ چھُ ڈوٗنۍ کُلۍ باغ، ژوٗنٛٹھۍ کُلۍ باغ، ٹنٛگہٕ باغ چھُم، یہِ کتہِ چھُ دھوکہٕ؟ مےٚ چھِ ییٖژ رۄپیہِ تہٕ پاس بُک چھُم چندس تہٕ یہِ کتہِ چھُ دھوکہٕ؟ مگر یہِ کٔمۍ فرموو؟ پروردگارن فرموو، یہِ چھُ دھوکہٕ انسان۔ یہِ کِتھ کٲٹھۍ ترِ فِکرِ چھُ دھوکہٕ؟ بہٕ وَنہٕ یہِ کِتھ کٲٹھۍ ترِ فِکرِ۔ میٲنِس لۄکچارس منٛز ٲس نہٕ یہِ ٹیلی ویژن قصہ وِصہ، اسہِ اوس نہٕ بوٗزمُتُے ٹی وی کیٛاہ گوٚو، وٕچھنہٕ چھنہٕ، اوسُے نہٕ کُنہِ۔ گاڑِ تہِ آسہٕ نہٕ ییٖژٕ کِہیٖنۍ۔ مٔنٛزۍ اگر کانٛہہ گٲڑیا آیے، دۄہس منٛز اکھا۔ تہٕ یِم چیٖز ٲسۍ نہٕ کِہیٖنۍ۔ موبایل اوس نہٕ، موبایل، یہِ ٲس نہٕ پتہٕے تہِ کیٛاہ گوٚو، نہ ٲس پتہ فون کیٛاہ گوٚو لۄکچارس منٛز۔ بہرحال، فِلمہٕ وٲلۍ ٲسۍ پھیران گامہٕ گوم۔ تۄہہِ چھا دھیان مے کُن؟ تِم ٲسۍ فِلم ہاوان شام پتہٕ۔ کر؟ دۄہلہِ ما یی ہاوِ ہن؟ اکہِ دۄہ ٲسۍ سٲنِس گامس منٛز تہٕ کوٚرُکھ گشتہٕ۔ یعنی کرٛکھٕے یوت دِژٕکھ ؤلِو تہٕ لارے ٲسۍ سٲری پتھ بیٚہمہ وا۔ بٔڑۍ تہِ لارے، مۄہنی زنان تہِ۔ بہرحال، ہووُکھ کتھ پٮ۪ٹھ؟ پردٕ کوٚرُکھ کھڑا۔ کیٛاہ؟ سفید کپ۔